الله، الله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله، والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. فيا أيها الإخوة، نحن هنا في هذه الحفلة، في هذه المحاضرة، لامتثال أمركم بمناسبة مجلس المولود النبوي صلى الله عليه وآله وسلم. وهذا مجلس مبروك ممدوح، كي لا، فإن صاحبه هو صاحب الكون والمكان وصاحب الزمان. وأبتدئ العمل بالصلوات الزاكيات عليه وعلى آله وأصحابه الأخيار. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. طلع النبي المصطفى كالبدر يطلع في الدجى، بطلوعه جاء الهدى، صلوا عليه دائما. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. آياته بلغ السما، راياته قهر العدا. خير الرسل خير الورى، صلوا عليه. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا وبارك وسلم عليهم. اللهم صل على سيدنا ومولانا محمد النبي الأمي وآله وصحبه وبارك وسلم تسليما كثيرا. ويا معشر المؤمنين، قال الله تبارك وتعالى في محكم كلامه المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. آمنت بالله، صدق الله العلي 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 العظيم. اللهم صل وسلم على سيدنا مولانا محمد النبي الأمي وآله بعدد كل داء ودواء وبعدد كل علة ومرض وشفاء. اللهم اجعل القرآن العظيم ربيعا لقلوبنا وشفاء لصدورنا وجلاء لأحزاننا وذهابا لهمومنا وغمومنا وفي الجنة نعيما ومن النار سترا وحجابا. وآخر دعوانا أن الحمد لله. تمام تعریف، حمد و ثنا، مجد و بزرگی، برتری تہٕ بہتری، سروری تہٕ سرفرٲزی، بے ہمتٲیی تہٕ کبریٲیی، اتھ لایق چھُ حی و قیوم، دانا و بینا، از ہمہ عیوب و نقائص منزہ، از جمیع شرکت غیر در ذات و صفات مبرا، جناب باری ذات پاک حضرت اللہ۔ بیٚیہِ ٲسِن توحید کہِ شہادت پتہٕ معنبر تہٕ مقدس، عطر بیز تہٕ گوہربار، دُرر افشان، مُشُک ژھٹوٕنۍ، سانٮ۪ن سیٖنن ہٕنٛدِ گنجیٖنہٕ مُشکہٕ سٔرۍ کروٕنۍ، سانٮ۪ن دٔدِوٕنٮ۪ن بہار انن وٲلۍ، میانٮ۪ن آمہ چشمن گاش انن وٲلۍ، غم کیو دۄلابو تہٕ گِردابو منٛز کٔڑِتھ سکوٗن کٮ۪ن، فرحت کٮ۪ن، عنایت کٮ۪ن بٹھٮ۪ن ہمکنار کرن وٲلۍ، پر پیمتٮ۪ن دستگیری کرن وٲلۍ، مصیبت زدن، افلاس زدن، پرٛٮ۪تھ رنگس منٛز کشٲیش کرن وٲلۍ، خدا تعالیٰ سٕنٛدِ طرفہٕ معنبر تہٕ مقدس درود و سلام یِمے وٲتِن وٕنکیٚنس ییٚمہِ معنبر مجلس ہٕنٛدِ طرفہٕ، چانہِ تہٕ میانہِ طرفہٕ، بدربار پر انوار حضرت ختمی مرتبہ، بادشاہ کشور رسالت، سلطان اورنگ عنایت، حبیب کبریا، واجہ دوسرا، زبدۃ الانبیاء، عمدۃ الاتقیاء، تاج سر اصفیاء، حضرت رسالت پناہ، نبوت دستگاہ، حاذق علت گناہ، سریر آرای لی مع اللہ، احمد مجتبیٰ، جناب محمد رسول اللہ۔ عزیز بزرگو، کینٛہہ گُزٲرِش کرنہٕ برونٛٹھ بہٕ تھاوٕ اکھ زٕ گُزٲرِش گۄڈَے کٔرِتھ۔ ییٚمِس تہِ یہِ کٲم کرٕنۍ آسہِ، مگر خاموشی سان۔ یہِ سپدٲیِو یہِ جلدی، یہِ تبرُک وغٲرٕ کیٛاہ چھُ تۄہہِ تھاوُن ییٚتھَنَس، تہٕ سایڈ ٹاکس أنٛدۍ پٔکۍ گژھن نہٕ کتھٕ گژھنہِ کینٛہہ۔ اگر تہِ گوٚو، بہٕ وۄتھٕ اَمے ساتہٕ بہٕ نیرٕ۔ دوٚیِم کتھ یہِ کہِ یُس زن یہِ نیٚبرِم تۄہہِ لاوُڈ سپیکر یوٗتاہ زورٕ چھُو تھوٚومُت، اَمِچ چھَنہٕ کانٛہہ ضروٗرت۔ اگر اَتھ والیوٗم تُہۍ کم کٔرِو، تِکیٛازِ کہِ یِم زٕ ییٚتھَس چھِ، یہِ چھِ وُنہِ تہِ مسجد أڑہن یَلَے۔ ییٚمِس بوزُن آسہِ، سُہ اَژِ اندر تہٕ بوزِ۔ یہِ چھُ زبردستی گژھِ نہٕ کانٛہہ بوزناونٕچ کوٗشِش کرٕنۍ کینٛہہ، کیٛازِ واریاہ چھِ گرن منٛز بٮ۪مار آسان، یِمن اَمہِ سۭتۍ حرج چھُ گژھان۔ واریاہ چھِ طالب علم آسان، یِمن پرُن چھُ آسان۔ غلط راے گژھِ نہٕ تھاوٕنۍ۔ واریاہن چھِ واریاہن قٕسمن ہٕنٛز مجبوٗری آسان۔ أسۍ ییٚلہِ ہٮ۪کو پانہٕ أنٛدرٕ کنہِ بوٗزِتھ، اَسہِ کیٛاہ مجبوٗری چھِ تِم بوزناوٕنۍ، یِم نہٕ بوزنہِ آیہِ۔ لہذا اَتھ چھِ زٕ وجوٗہات ہٮ۪کان ٲسِتھ۔ اَتھ چھِ زٕ وجوٗہات ہٮ۪کان ٲسِتھ۔ أسۍ کیٛازِ چھِ، أسۍ چھِ آسان کُنہِ ساتہٕ، مےٚ سمجھزیو نہٕ غلط کینٛہہ، پتہٕ اگر سمجھِو تہِ تہٕ پتہٕ تہِ کیٛاہ کٔرِو مےٚ، بہٕ ونہٕ پنٕنۍ کتھ۔ أسۍ چھِ آسان کُنہِ ساتہٕ ژورے نفر مسجد منٛز، مثال دعایہِ صبح تہِ پران، نیٚبرِم لاوُڈ سپیکر چھِ تھاوان یَلہٕ۔ کیٛازِ؟ اگرے مسجد منٛز ژور نفر چھُ کُل، نیٚبرِمِس لاوُڈ سپیکرس کیٛاہ چھُ کرُن؟ یا چھِ اَسہِ راے خۄدا دِیِن نجات کہِ اللہ تعالیٰ بوزی نہٕ لاوُڈ سپیکر ورٲے۔ اگر یہِ راے چھِ، یہِ چھُ کُفر، یہِ گوٚو کٲفِر سپدُن۔ بوزان چھُوا؟ مسجد ہٕنٛدٮ۪ن انتظامیَن تہِ تھاوٕ بہٕ یہِ ؤنِتھ۔ یہِ چھُ کٲفِر سپدُن، کیٛازِ کہِ اگر اِنسانَس یہِ راے آسہِ کہِ میون دُعا بوزِ نہٕ خۄداے کَمہِ ورٲے؟ لاوُڈ سپیکر ورٲے۔ وۄنۍ اگرے یہِ راے آسہِ، نہ سا میون تہِ گژھِ ہا نٮ۪برٕ بوزٕنۍ فلٲنۍ چھُ پران، یہِ چھِ ریاکٲری، یہِ چھِ، اَمہِ سۭتۍ تہِ چھُنہٕ کانٛہہ مقصدٕے۔ وۄنۍ اگرے یہِ مقصد آسہِ، أسۍ باسناوو نیٚبرٕ تِمن لوٗکن، یِمن نہٕ سٲنِس پرنس سۭتۍ برابری چھِ، أسۍ تارو تِمن فِکرِ، أسۍ زالہوکھ تِم، یہِ گوٚو حسد۔ یہِ گوٚو من حیث الوجوہ، کُنہِ تہِ وجوہاتو کِنۍ چھُنہٕ یہِ لاوُڈ سپیکر ہنگتہٕ منگس پٮ۪ٹھ یَلہٕ ترٛاوُن صحیح کینٛہہ۔ یہِ چھِ بنٲومٕژ بدقسمتی سان یہِ لاوُڈ سپیکر یَلہٕ ترٛاوُن اَسہِ اعتقادٕچ نِشٲنی۔ اَسہِ چھُ باسان، یہِ گوٚو اعتقاد۔ یِمن دۄہن نہٕ لاوُڈ سپیکر ٲسی، اعتقاد اوس نا؟ ییٚمہِ کھۄتہٕ زیادٕ اوس۔ شام پٮ۪ٹھ خۄفتن تامَتھ ٲسۍ سٲری بیٚہوان مٔشیٖد منٛز اوراد پرنہِ۔ وۄنۍ ترٛایوٕ تۄہہِ مایکہٕ یَلہٕ، مےٚ ؤنۍتو کُس اکھ چھُ پھٲران۔ اَتھ چھُنہٕ اعتقادس سۭتۍ تہِ کانٛہہ تعلق، یا چھُ اَتھ ضِدس سۭتۍ تعلق آسان، یا چھُ بے خبری سۭتۍ تعلق آسان۔ اَسہِ چھُ باسان، اَمے سۭتۍ گژھِ کیٛاہ تامَتھ۔ اگر ژورے زٔنۍ تہِ آسن، تِہُنٛد چھُ خۄداے بوزان، یہِ وارٕ وارٕ پٔرۍتن یا زورٕ پٔرۍتن۔ الا وۄنۍ کر چھُ لاوُڈ سپیکرُک استعمال؟ لاوُڈ سپیکرُک استعمال چھُ تیٚلہِ آسان، ییٚلہِ تیوٗت جمہِ غفیٖر آسہِ کہِ نیٚبرِم تہِ آسہِ بوزناوٕنۍ۔ تِم تہِ آسن اَمے غرضہٕ خٲطرٕ آمٕتۍ کہِ أسۍ بوزو، مگر أنٛدرٕ کنہِ واتن نہٕ کینٛہہ، وۄنۍ چھِ تِم نیٚبرٕ کنہِ بِہِتھ۔ تیٚلہِ چھُ مطلب بنان، تُہۍ کٔرِو پانہٕ تہِ کتھ، عقلہِ ہٕنٛز کتھ، تیٚلہِ چھُ مطلب بنان، تیٚلہِ ترٛاوو أسۍ نیٚبرِم لاوُڈ سپیکر یَلہٕ۔ اگر نہٕ یتھ کانٛہہ مطلبٕے چھُ، یہِ چھُ نیوسنس۔ مےٚ کوٚر امہِ برونٛٹھ تہِ، لُکو دوٚپ، ہے، یہِ ہسا گٔے بد اعتقٲدی۔ لاوُڈ سپیکرس تہٕ بد اعتقٲدی تہٕ اعتقادس کیٛاہ واٹھ پانہٕ ؤنۍ؟ اتھ چھُنہٕ کانٛہہ واٹھٕے۔ مثال کے طور پر، کانٛہہ آسہِ بِچور بیت الخلا ژامُت، ٹچہِ ژامُت۔ ژٕ چھُکھ یپٲرۍ قرآنِ مجیٖد پران، ہمسایہِ چھُ کانٛہہ نزدیٖک، یہِ چھُ ٹچہِ پٮ۪ٹھ تہِ قرآنِ مجیٖد بوزان۔ چھُ یَس اوٗرۍ یہِ ہسا یہِ ژٔلِتھ ترٛاوان یہِ آواز۔ مےٚ چھِ تِم تہِ بوٗزمٕتۍ، مسجد ہٕنٛدٮ۪ن، اصلاح چھُ بوٚڑ چیٖز۔ مسجد ہٕنٛدِس ہمسایہِ منٛز چھِ آسان طالبِ علم تہِ، تِم چھِ أڑۍ پھَم تھاوان پتہٕ کنن منٛز، واے، أسۍ کرہاو سبق یاد، یہِ مولوی صٲب چھُنہٕ دِوان یاد تہِ کرنہٕ۔ لہذا یِمن چیٖزن ہُنٛد گژھِ خاص خیال تھاوُن۔ باقٕے تۄہہِ کیٛاہ راے آسہِ اَتھ منٛز، سُہ گوٚوٕ تۄہہِ مُبارک۔ بہر صورت، دوٚیِم کتھ، یہِ چھِ ییٚتھنس مجلس مولود النبی صلی اللہ علیہ وآلہ وسلم۔ مولود شریف یعنی مولود چھُ ولادت منٛز درٛامُت، یعنی یتھ مجلس منٛز أسۍ تذکارِ ولادت جناب رسول اکرم صلی اللہ علیہ وسلم کران چھِ، یعنی یِہنٛدِ ولادت شریفُک ذکر۔ آ حضرتن صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِ زندگی ہُنٛد اکھ اکھ پہر چھُ مبارک۔ چاہے سُہ زٮ۪نُک پہر ٲسِن، چاہے سُہ جوٲنی ہُنٛد، یِہنٛدِ بچپنُک پہر ٲسِن، یِہنٛدِ جوٲنی ہُنٛد پہر ٲسِن، یا بعد اعلانِ نبوت یِہنٛز زندگی ٲسِن، سانہِ خٲطرٕ چھِ یِہنٛز سٲرٕے زندگی حجت۔ سانہِ خٲطرٕ چھِ سٲرٕے زندگی یِہنٛز دلیل ہدایتہٕ خٲطرٕ۔ مگر یتھ ربیع الاولس منٛز چھِ یہِ مولودچہِ مجلس زیادٕ گژھان امہِ غرضہٕ خٲطرٕ، تِکیازِ کہِ ییٚتھۍ رٮ۪تس منٛز چھِ ولادت باسعادت سپٕزمٕژ۔ تہٕ اصل چھُ دراصل یِم عشاق اکھ بہانہٕ ژھانڈان، کُنہِ نتہٕ کُنہِ بہانہٕ گژھِ أسۍ أہنٛدِس ناوس پٮ۪ٹھ سمٕنۍ، أسۍ گٔژھۍ یِہُنٛد تذکار کرٕنۍ، أسۍ گٔژھۍ یِہنٛدِ سیرتٕکۍ اجتماع کرٕنۍ۔ تہٕ یِہنٛدِ ولادت باسعادت کھۄتہٕ بوٚڑ چھُنہٕ کانٛہہ موقع، ییٚمہِ ساتہٕ أسۍ یِم جناب یاد کرہوکھ تہٕ یِہنٛدِس سیرتس پٮ۪ٹھ کینٛہہ گفتگو کرو۔ تہٕ لہذا یُس زن یہِ مجلس مولود چھُ آسان، یہِ گژھِ نہٕ زانُن یہِ چھُ ریسٹرکٹڈ اکہِ فرقٕچ جماعت، اکہِ فرقُک پروگرام۔ اتھ منٛز ہیٚکن بلا لحاظ مسلک تہِ یِتھ لُکھ۔ ییٚمِس تہِ ادعا آسہِ کلمہ لا الہ الا اللہ، محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ ہیٚکہِ اتھ مجلس منٛز بِہِتھ، بشرطے کہِ کفر آسہِ نہٕ، بدعت آسہِ نہٕ، شرک آسہِ نہٕ۔ تہٕ الحمدللہ رب العالمین، یِمن مجالسن منٛز چھُ توحیٖد کُے اعلان آسان۔ کیازِ توحیٖدُک علم بردارٕے چھُ جناب محمد عربی صلی اللہ علیہ وآلہ وسلم۔ بہر صورت، تمہیداً مولوٗدِ شریف پرنہٕ برونٛٹھ مےٚ پٔر تۄہہِ برونٛہہ کنہِ قرآنِ مجیدٕچ سورہ احزابٕچ 56ہِم آیت کٔر مےٚ تۄہہِ برونٛہہ کنہِ تلاوت۔ سورہ احزاب چھُ مدنی سورہ، یعنی یہِ گوٚو نٲزِل در شہرِ مدینہ، بر ذاتِ اقدس جناب محمد رسول اللہ۔ یہِ چھِ امہِ سورٕچ سۄ مشہوٗر تہٕ معروٗف آیت، یۄس غٲلباً بچس بچس تہِ یاد چھِ، مُسلمانن ہٕنٛدِس نِکِس بٔڑِس یاد چھِ۔ یہِ آیت اسہِ ازبر آسنُک معنی چھُ بذاتِ خۄد یہِ سمجھاوان۔ قرآنِ مجیدس منٛز چھِ بسیار آیت، مگر یہِ آیت ان اللہ و ملائکتہ، یہِ کیازِ چھُ بچن تہِ یاد؟ امیُک معنی گوٚو، سون کنیکشن چھُ وُنہِ تہِ قوی بذاتِ اقدس جناب محمد رسول اللہ۔ اگر غٲر اقوام، اگر تِم یہودی آلۂ کار، یِم فلسطینس منٛز، غزہس منٛز سانٮ۪ن بچن تہِ اٹیک کران چھِ۔ راتھٕے اوس شہید مقاومت سید حسن نصر اللہ اعلی اللہ مقامہ۔ یِژھ ہِش عبقری شخصیات، یِم تِمن یتیٖمن تہٕ بے کس غزہ کٮ۪ن مُسلمانن اکھ آس، اکھ سہارا اکھ ٲسۍ۔ کران چھُ کفر از تہِ کوٗشش مختلف بیسن منٛز، مختلف بُتھۍ لٲگِتھ مُسلمان گوٚژھ امہِ نبوی منہج نِش ڈَلُن۔ مگر بقول اقبال، یہ فاقہ مست کہ موت سے ڈرتا نہیں کبھی، یہِ چھُنہٕ موتس تہِ کھوژان۔ وۄنۍ اگرے یہِ پاوُن چھُ، تیٚلہِ کیٛاہ کٔرِہُس؟ یہ فاقہ مست کہ موت سے ڈرتا نہیں کبھی، وۄنۍ کیٛاہ کٔرِو؟ بدن سے اس کے تم روح محمد نکال دو۔ یہِ چھُ علامہ اقبالن لیوٗکھمُت شیطان کی مجلس شوریٰ نظم۔ شیطان چھُ پننٮ۪ن کارندن دپان، تِہنٛدِ تخیل مطابق، یہِ مُسلمان ہیوٚک نہٕ اَسہِ وۄنۍ پٲیِتھ کینٛہہ۔ دیٖن تھٲیوس، نمازٕ تھٲیوس، روزٕ تھٲیوس، اجتماع تھٲیوس، مگر اکھ عشقِ محمدی ژھٕنِو أمۍ سٕنٛدِ دِلہٕ منٛز کٔڑِتھ۔ یہِ پیٚیہِ پانے۔ مگر مےٚ کوٚر توے تۄہہِ عندیہ، مےٚ دوٚپوُ، یِژھ ہِش آیت یِم نبی سٕنٛدِس شانس منٛز آسن، یہِ چھِ سٲنِس بچس بچس یاد۔ امیُک مطلب گوٚو، روحِ محمدی چہِ رمق چھِ وُنہِ سٲنِس بچس بچس منٛز موجوٗد۔ یِہوٚے آیتِ بینہ کٔر مےٚ تۄہہِ برونٛہہ کنہِ تلاوت۔ اتھ منٛز چھُ فرماوان حضرت حق، پٔرِو بڑِ قرآن۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ان اللہ وملائکتہ یصلون علی النبی۔ ون ان اللہ۔ پٔزۍ پٲٹھۍ۔ بے شک۔ اکھ خدا۔ وملائکتہ۔ بیٚیہِ تٔمۍ سٕنٛدۍ ملٲیِک۔ بیٚیہِ تٔمۍ سٕنٛدۍ فرشتہٕ۔ یصلون۔ صلوات سوزان۔ درود ہدیہ کران۔ علی النبی۔ نبی اکرمس پٮ۪ٹھ۔ صلی اللہ۔ بے شک اکھ خدا۔ وملائکتہ، بیٚیہِ تٔمۍ سٕنٛدۍ۔ یصلون علی النبی، یِم چھِ درود سوزان نبیَس پٮ۪ٹھ۔ یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ وَنَے اے با ایمانو، تُہۍ تہِ کٔرِو تِمن پٮ۪ٹھ درود چہِ ڈالہِ ہدیہِ، بیٚیہِ کٔرِہُکھ سلام، ییٖژٕ پِلنو تہٕ تیٖژٕ۔ تسلیما، سلموا، تسلموا، سلام کٔرِو، تسلیما، ییٖژٕ سلام کٔرِتھ ہیٚکِو تہٕ تیٖژاہ کٔرِو۔ یہِ چھُ لفظی معنی امہِ آیتِ بینہٕ۔ بہٕ یِمہٕ ہا، تۄہہِ آسن اکثر عٲلمن ہٕنٛدۍ زبٲنۍ، مولوی صٲبن ہٕنٛدۍ زبٲنۍ امہِ آیتِ بینہٕ ہٕنٛدۍ مفاہیٖم بوٗزمٕتۍ، مگر از بوٗزتو مےٚ احقر بندٕ سٕنٛدۍ زبٲنۍ تہِ۔ امہِ آیتِ بینہُک مفہوم کیٛاہ چھُ، قرآنِ مجید کیٛاہ چھُ یژھان اسہِ ونُن۔ بہٕ کرٕ امیُک سادٕ لفظی ترجمہٕ تۄہہِ برونٛہہ کنہِ بیان۔ امہِ تل ترِ تۄہہِ اندازٕ فکرِ مےٚ کیٛازِ پٔر یہِ آیت۔ بیٚیہِ پٔرٕم امہِ موٗجوٗب تہِ یہِ آیت، تِکیٛازِ کہِ یہِ مجلسِ مولوٗد چھُ آسان در حقیقت درود و سلامچی مجلس۔ اتھ منٛز چھُ نعت تہٕ درودٕے یِوان پرنہٕ۔ اوے پٔر مےٚ اتھ سرس یِہے آیت۔ اللہ تعالیٰ چھُ فرماوان، اِنَّ گوٚو حرفِ تحقیق، بے شک اکھ چھُ اللہ، اِنَّ اللہ، اکھ چھُ اللہ تعالیٰ۔ اللہ کیٛاہ گوٚو؟ بہٕ کرٕ ایٹیمولوجیکل ڈیفینیشنز تۄہہِ، اللہ کیٛاہ گوٚو۔ اللہ دٔپِو نہ حظ، اللہ کیٛاہ گوٚو؟ اللہ گوٚو اللہ تعالیٰ۔ مگر لفظِ اللہ، لفظِ اللہ کیٛاہ چھُ؟ اتھ چھُ عربیس منٛز اکھ مخفف، اتھ چھُ عربیس منٛز اکھ روٗٹ وٲرڈ، ییٚمہِ پٮ۪ٹھ یہِ اللہ بنیومُت چھُ۔ بنیومُت اللہ نہٕ، لفظِ اللہ، لفظِ اللہ ییٚمہِ منٛز درٛامُت چھُ، امیُک مادۂ اشتقاق کیٛاہ چھُ؟ دپان اللہ اصلہ الہ، اللہ، امِچ اصل ہسا چھِ الہ۔ کیٛاہ؟ اصلی لفظ کیٛاہ چھُ؟ الہ۔ فحذفت ہمزتہ، پتہٕ آو الہ منٛز ہمزہ الف اتھ ژٹنہٕ۔ وادخل علیہ الالف واللام، اتھ چھُ یِوان عربیس منٛز استعمال کرنہٕ بحیثیت لامِ تعریف۔ لامِ تعریف گوٚو ییٚلہِ کانٛہہ عام چیٖز خاص بناوُن چھُ، تتھ چھِ ال الف لام لاگان۔ کیٛاہ؟ مثال، کتابُن گٔے کانٛہہ تہِ کتاب۔ کتابُن گٔے کانٛہہ تہِ کِتاب۔ تنگ ما گٔیوٕ؟ نہ حظ۔ کتابُن گٔے کانٛہہ تہِ کِتاب۔ الکتابُ گٔے خاص کتاب۔ کیٛاہ؟ خاص کِتاب۔ رجلٌ گوٚو کانٛہہ تہِ موہنیوٗ، کانٛہہ تہِ مرد۔ الرجل گوٚو خاص مرد۔ قلمٌ گوٚو کانٛہہ تہِ قلم۔ القلم گوٚو۔ الہٌ گوٚو معبوٗد۔ عربٕکۍ مُشرِک ٲسۍ بٔریٖتھ الہ مانان۔ تِم ٲسۍ مانان واریاہن پۄتلٮ۪ن پنٕنۍ معبوٗد۔ تِم ٲسۍ دپان، آفتاب تہِ چھُ اسہِ الہ معبوٗد، زوٗن تہِ چھِ اسہِ معبوٗد، کنہِ پۄتٕلۍ تہِ چھِ اسہِ معبوٗد۔ اللہ تعالیٰ ہن فرموو پننِس ناوس سۭتۍ صرف الہ معبوٗد نہٕ، الالہ، سُہ معبوٗد یُس خصوٗصیتس منٛز معبوٗد چھُ، ییٚمِس ورٲے نہٕ کٕہٕنۍ معبوٗد چھُ۔ ییٚمِس ورٲے نہٕ کٕہٕنۍ معبوٗد۔ کٕہٕنۍ معبوٗد چھُ۔ فخص بالباری تعالیٰ، یہِ اللہ لفظ گوٚو لہذا خاص کٔمِس سۭتۍ؟ خۄدایس سۭتۍ۔ بیٛاکھ، وقیل ہو من الہ ای تحیر۔ دپان بیٛاکھ تہِ ہسا چھُ بیٛاکھ رایا تہِ اہلِ عربن نِش۔ اللہ لفظ چھُ درٛامُت الہ منٛز۔ الہ گوٚو حٲران گژھُن۔ کیٛاہ؟ لفظ اللہ کمہِ منٛز چھُ درٛامُت؟ الہ گوٚو وہ حیران ہو گیا۔ حیران ہونا کون؟ جس نے اس کے بارے میں سوچا، جس نے اس کے بارے میں سوچا۔ وہ سوچتے سوچتے حیرت میں پڑ گیا، لیکن تب بھی منزل تک نہ پہنچ سکا۔ تب بھی منزل تک نہ پہنچ سکا۔ یتھ أکۍ عٲرفن دوٚپ، دوٚپنس، خۄدایا، بہٕ دروڑاوہا عقلہِ ہٕنٛدۍ گُرۍ، بہٕ سمجھٕ ہا ژٕ پننہِ عقلہِ سۭتۍ ژٕ کیٛاہ چھُکھ، مگر تو دل میں تو آتا ہے۔ کٔمِس دپان؟ دپان چھُس تو، پر ذہن میں نہیں آتا۔ تو دل میں تو آتا ہے، بس میں جان گیا کہ تیری پہچان یہی ہے۔ یُس دلس منٛز یِیہِ، دل ییٚمہِ سٕنٛدٮ۪ن راین للہٕ متہٕ لاے، یُس شہرٕکۍ کھۄتہٕ تہِ قریب آسہِ، مگر ذہن ہیٚکہِ نہٕ تو پتہٕ تہِ تس وٲتِتھ۔ أمِس کیٛاہ چھِ دپان؟ الہ، حیرت۔ کیٛاہ چھِ دپان؟ اوے چھُ دپان حضرت شاہ ولایت کرم اللہ، دپان قل دون صفاتہ تحبیر الصفات ودل ہناک تصاریف اللغات۔ کُس ونان؟ یُس حکمتُک ببٕے چھُ، یُس علمہٕ کہِ شہرُک دروازٕ چھُ۔ دپان ییٚلہِ صفات ژھانڈن وٲلۍ یِمن وصفن پٮ۪ٹھ عبوٗر چھُ، ییٚلہِ یِم ژھانڈان ژھانڈان گٔے، پتہٕ دٔپِہوکھ تٔمۍ سُنٛد اکھ صفت کٔرۍتو بیان۔ کٔمۍ سُنٛد؟ قل، تِم سپٕدۍ کٔلۍ۔ تِم سپٕدۍ، تِمو دوٚپ، أسۍ وَنوٕے نہٕ کینٛہہ۔ یعنی اِشارٕ کُکُن چھُ؟ کوٚل گژھُن، گوٚنٛگ گژھُن، نہ کہِ فصاحت موٗجوٗب، نہ کہِ بلاغت موٗجوٗب، بلکہِ تٔمۍ سُنٛد تھوٚد درجہٕ وٕچھِتھ۔ تٔمۍ کیٛاہ ووٚن تتہِ؟ عٲبِدن ہٕنٛدۍ سردارن، مُرسلن ہٕنٛدۍ سردارن، ییٚلہِ خۄدایہِ پرٛزناونٕچ وٲرۍ آیہِ، أہنٛدِ کھۄتہٕ پرٛزنووا کٲنٛسہِ؟ مگر کیٛاہ دوٚپنس؟ دوٚپنس، سبحانک ما عرفناک حق معرفتک۔ خۄدایا، ژٕ چھُکھ تیوٗت پاک، مےٚ محمد عربیَس۔ اللہ، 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 اللہ۔ خۄدایا، ژٕ چھُکھ تیوٗت پاک، مےٚ محمد عربیَن تہِ ہیوٚک نہٕ چانہِ معرفتُک حقٕے ادا کٔرِتھ۔ یہِ چھِ عٲجزی، یہِ چھِ ندامت۔ حضرت علی فرماوان، ییٚلہِ وصف ژھانڈن والیو وصف ژھٲنڈۍ، مگر پتہٕ دوٚپکھ، وصف ؤنِو، تِمو کٔر خاموشی۔ وظل هناك تصانيف اللغات، لُغت زانن والیو، زبان دانو، یِمو لُغتن پٮ۪ٹھ تصریف چھُ، یِمن علمِ صرف حٲصِل چھُ، تِمو تہِ دپیاو، أسۍ ونو خۄدایس مُتعلق کینٛہہ، مگر ونن کیٛاہ؟ ونن کیٛاہ؟ خۄدا چھُکھ پانہٕ دپان، قل لو كان البحر مدادا لكلمات ربي۔ سورہ کہف ہسا۔ یا رسول اللہ، یِمن لوٗکن ؤنِو، اگر سٲری سمندر مِل بنن، پتہٕ لیٖکھِہِو خۄدایہِ سٕنٛدۍ کلمات، خۄدایہِ سُنٛد وصف کٔرِہِو بیان۔ لنفذ البحر، یہِ سمندر تہِ گژھِ خۄشٕک۔ قبل ان تنفذ کلمات ربی، امہِ برونٛہہ کہِ تُہۍ مۄکلٲیِہِو خۄدایہِ سُنٛد گۄڈٕنیُکُے وصف لیٖکھِتھ۔ سمندرٕچ قرآن، سمندرٕچ مِل تہِ مۄکلہِ۔ ولو جئنا بمثله مددا، اگر بیٚیہِ تہِ سمندر أنِو، تِم رلٲیِو اتھ سمندرس سۭتۍ، تو پتہٕ تہِ اول وصف خۄدایہِ سُنٛد ہیٚکِو نہٕ بیان کٔرِتھ۔ اوے چھُ حضرت سعدی دپان، کُس؟ حضرت دپان، چٲنۍ ذات چھِ تیٖژاہ تھٔز تہٕ بٔڑ۔ مےٚ چھُنہٕ اَمیُک گۄڈٕنیُک مصرٕ یاد پٮ۪وان، دوٚیمِس منٛز چھُ دپان، ما همچنان در اول وصف تو ماندہ ایم۔ مےٚ لاگیٛاو چٲنۍ وصف گٔنٛزراوٕنۍ پروردگارا۔ بہٕ اٹکیووُس چٲنِس گۄڈٕنِکسٕے وصفس منٛز۔ وُمرِ وُمران، سعدیَن لیٖچھ گُلِستان تہِ تہٕ بوستان تہِ، مگر چانہِ گۄڈٕنِکہِ وصفہٕ منٛز چھُنہٕ ہٮ۪کان نٮ۪برٕے نیٖرِتھ۔ کیٛازِ؟ بہٕ دپہٕ ہا خۄدا کُس چھُ؟ یہِ کُس تہِ بنوو تٔمی۔ بہٕ دپہٕ ہا کِتھ کٲٹھۍ چھُ؟ یہِ کِتھ کٲٹھۍ تہِ بنوو؟ بہٕ دپہٕ ہا کر چھُ؟ بہٕ دپہٕ ہا کپٲرۍ چھُ؟ اگر بہٕ دپہٕ یپٲرۍ چھُ، بہٕ وٕچھِ یپٲرۍ، یہِ یپٲرۍ، سُہ چھُنا یپٲرۍ تہِ۔ بہٕ دپہٕ یپٲرۍ، بہٕ دپہٕ یپٲرۍ، سُہ چھُ ہۄپٲرۍ تہِ، یپٲرۍ تہِ، یہِ تپٲرۍ، یپٲرۍ تہِ بنوو تٔمی۔ بہٕ دپہٕ ہا ذہنہٕ سۭتۍ سونٛچہٕ ہا، یہِ ذہن تہِ بنوو تٔمی۔ یہِ کیٛاہ کۄم کرِ یہِ محدوٗد ذہن تس، ییٚمۍ یہِ پانہٕ بنوو؟ ییٚمۍ یہِ پانہٕ بنوو، زمان تہِ بنوو تٔمی، مکان تہِ بنوو تٔمی۔ دپو کیُتھ چھُ؟ کُس؟ کیُتھ چھُ؟ دپہٕ ہا کیُتھ۔ کیُتھ چھُ آسان دۄیو طریٖقو ٹاٹھیو۔ کیُتھ چھُ آسان، یا چھُ آسان ہِوِس ہیوٗ۔ کیٛاہ؟ دپو امہِ سۭتۍ پرٛزناوو یُتھ چھُ۔ کیٛاہ؟ مثال، ژےٚ کِژھ حظ بٲیِس شکل؟ بہٕ ہاوٕ فوٹو یُتھ۔ گویا کُنہِ کُن ہووُم۔ خۄدا دپان، لیس کمثلہ شیء۔ تٔمِس ہِش چھنہٕ کانٛہہ شیی۔ ہایکھ کتھ کُن کہِ یُتھ چھُ۔ یا گژھِ ہِوِس ہیوٗ آسُن، تمہِ سۭتۍ ترِ ہا فکرِ، توحیٖد پنُن کٔرِو، ادعا کٔرِو توحیٖدُک۔ اسہِ چھنہٕ توحیٖدس نوٚو دِنٕچ ضروٗرت کینٛہہ، الحمدللہ۔ ہِوِس ہیوٗ، یا سمجھاوہون تمہِ سۭتۍ۔ وۄنۍ نَے چھُس ہِوِس ہیوٗ، تیٚلہِ ترِ فکرِ۔ وۄنۍ تیٚلہِ ترِ ہا ضِدٕ سۭتۍ فکرِ۔ کمہِ سۭتۍ؟ ضِد گوٚو مُقابل۔ مُقابل کِتھ کٔنۍ چھُ تران فکرِ؟ لۄکُٹ چھُ تران فکرِ تیٚلہِ، یہِ گوٚو لۄکُٹ، ییٚلہِ بوٚڑ چھُ آسان۔ اگر نَے بٔڑۍ آسہِ ہن آسنٕے، یہِ کٔمِس ترِ ہا فکرِ لۄکُٹ کیٛاہ گوٚو؟ لۄکُٹ چھُ بٔڑِس مُقابل، بوٚڑ چھُ۔ بٮ۪مار چھُ تران تیٚلہِ فکرِ، یہِ چھُ بٮ۪مار، ییٚلہِ صحت آسہِ۔ صحت چھُ تران تیٚلہِ فکرِ، گویا ہُمہِ سۭتۍ چھُ پرٛزناوان۔ ضد ولا ند ولا شبہ ولا شریک۔ دوٚپُن، نہ چھُس ضدٕے۔ کیٛاہ؟ تُہۍ چھِو نا یہِ پران؟ مےٚ دیٖزیو معٲفی، بہٕ وَنہٕ ہا جوکا اکھ تہِ وۄنۍ۔ یہِ جوک چھُم شاید شایع نِشان، مگر یہِ تران فِکرِ سٲنۍ حالت کیٛاہ چھِ۔ أسۍ چھِنہ اوراد تہِ پران، أسۍ چھِ آسان پان تہِ ألراوان، مگر اَسہِ چھُنہٕ پانَس پَیی أسۍ کیٛاہ چھِ پران۔ یہِ چھُ بَگوٕنی مےٚ ییٚتہِ تھَنَس عزیٖز بِہِتھ أڑۍ۔ پَرُن چھُ لا الہ الا اللہ بعد کل شیء۔ مےٚ بوٗز أڑۍ پران تَتہِ تہِ، ییٚلہِ أسۍ اوراد تُلان، تِم پران بادام کُلٮ۪ن شرٛۄنٛگۍ۔ اَمیُک معنی کیٛاہ گوٚو؟ اَمیُک معنی گوٚو، أسۍ چھِ کیٛاہ تامَتھ لہرا تُجمٕژ۔ اَسہِ چھُنہٕ حقیٖقت حالَس تام، کِنہی حقیٖقتَس تام چھِنہٕ سٲنۍ دِل وٲتمٕتۍ کینٛہہ۔ ہا؟ مےٚ دیٖزیو معٲفی، یہِ چھُنہٕ مخول کران کینٛہہ۔ یہِ بوٗزِو، خالقٕنۍ لٲلہِ والنہار۔ تہِ کیٛاہ گوٚو خالقٕنۍ لٲلہِ؟ یہِ چھا پران اکثر؟ واریاہ پران تی۔ خالق اللیل والنہار، یُس خالق چھُ راتُک تہِ تہٕ دۄہُک۔ یِتھَے کٔنۍ حضرت امیٖرن ٲس یہِ توحیٖد ہیٚچھنٲومٕژ۔ پرن والیو ییٚلہِ نہٕ پوٚرکھُے، ییٚلہِ نہٕ فِکرے توٚرُکھ، پتہٕ چھِ لُکھ دپان، "تۄہہِ کتہِ چھو توحیٖد پتہ؟ توحیٖد ہیٚچھناوہو وۄنۍ أسۍ۔" وۄنۍ بناوو بٔسِتھ مٔشیٖد لرِ، ٹیٖنٕچ مٔشیٖد، یا کرہوس پارٹیشن پلاے وُڈ سۭتۍ۔ أسۍ گٔے توحیٖد وٲلۍ، تُہۍ گٔیوٕ بدل کیٛاہ تامَتھ۔ اگر ژےٚ یورٕ یہِ ہیوٚچھمُت آسہِ ہا تہِ توحیٖد، حضرت امیٖر سٕنٛدِ رایہِ، ژٕ دَپٮ۪کھ، مےٚ تہِ چھِ پتہ تہِ کیٛاہ گوٚو، لیس لہ ضد، نہ چھُس مُقابلس منٛزٕے کانٛہہ، ولا ند، نہ چھُس ہیٚرِس ہیوٗ کانٛہہ، ولا شبہ، نہ چھَس تشبیٖہی کانٛہہ۔ تشبیٖہ گوٚو، یہِ کیٛاہ چھُ یہِ مدیٖنہ پاکُک، روضہ پاکُک عکس۔ یہِ ما چھُ روضہ پاک؟ یہِ چھُ اَمیُک عکس۔ گوٚو یہِ چھِ شبیٖہ۔ ولا شبہ، تس چھَنہٕ کانٛہہ شبیٖہ تہِ، تَمہِ سۭتۍ تارہو فِکرِ۔ ولا شریٖک، یِمن ترٛٮ۪شوٕنی چھُس نہٕ شریٖک تہِ۔ گویا وۄنۍ ژٕ دَپکھ، وۄنۍ دُنیہٕکۍ فلسفی سَمن، دَپن، أسۍ سمجھوہن خۄدا پننہِ عقلہِ سۭتۍ۔ یہِ چھُنہٕ عقلہِ سۭتۍ فِکرِ تران۔ یہِ کَمہِ سۭتۍ چھُ تران فِکرِ؟ یہِ چھُ تران فِکرِ، ییٚلہِ نٮ۪صٕف راتھ کیُتھ دِلس سۄسراے لگان، پتہٕ چھُس دپان سُہ، "ادعونی استجب لکم"، میانہِ بندا، ژٕ کڑُم آلو، بہٕ چھُسے ونان ہٲو۔ استجب لکم، بہٕ چھُسے جواب دِوان۔ یہِ چھُ اَمے سوالہٕ جواب فِکرِ تران۔ یہِ نبا توٚر نہٕ آز تامَتھ فلسفہٕ سۭتۍ فِکرِ کینٛہہ۔ پٮ۪ٹھ چھُ سُہ دَپان، "انی قریب"، بہٕ چھُسے قریب۔ کیٛاہ؟ مےٚ کر ترِ وۄنۍ فِکرِ یہِ چھُ قریب؟ مےٚ کر ترِ؟ خۄداے چھُ قریب۔ اگر قریب چھُ، مےٚ کیٛازِ چھُ تران فِکرِ؟ قریب آسنہٕ خٲطرٕ چھُ دۄشوٕنی ہُنٛد قریب آسُن ضروٗری۔ کینٛہہ توٚروٕ نہٕ فِکرِ؟ قریب آسنہٕ خٲطرٕ چھُ، مثلاً دوس زٕ چھِ، اکھ چھُ بِچور یورے یِوان النہٕ تہٕ ولنہٕ، بیٛاکھ چھُس دَپان، مےٚ چھَنہٕ ژےٚ سۭتۍ برابردی۔ وۄنۍ ہُہ یورٕ گُرِ تہِ کھسہِ، قریب تہِ یی، ہُمِس نَے یورٕ برابردی۔ خۄدا دَپان، وۄنۍ تٔرۍتو فِکرِ پانَس، دَپان، "انی قریب"، بہٕ چھُسو قریب۔ مگر سوال چھُ، بندا، ژٕ تہِ چھُے ہٮ۪ما قریب کِنہٕ نہ؟ ییٚلہِ ژٕ اورٕ قریب آسکھ، ژےٚ تری تٔمۍ سُنٛد انی قریب آسُن فِکرِ تہِ کیٛاہ گوٚو۔ اَوَے توٚر نہٕ خۄداے کٲنٛسہِ فِکرِ۔ کیٛازِ؟ سُہ چھُ کُن۔ کیٛاہ؟ وۄنۍ تَروٕ تۄہہِ کُنیُرُک معنی فِکرِ۔ سُہ چھُ کُن۔ کیٛاہ گوٚو؟ تَلہٕ حظ وَن وۄنۍ۔ ییٚمِس نہ ضدٕے چھُ، نہ نِدٕے چھُ، نہ شریٖکٕے چھُ۔ وۄنۍ ژھانڈو، عقل چھِ یِموٕے پیرایو سمجھان۔ عقل چھِ یا ضد سمجھان، عقل چھِ یا نِد سمجھان، عقل چھِ یا شبہ سمجھان، عقل چھِ یا شراکت سۭتۍ سمجھان۔ تٔمِس چھُنہٕ یِمو منٛز کٕہٕنۍ۔ کیٛاہ؟ نہ ذاتس منٛزٕے، نہ صفاتن منٛزٕے۔ اوے دوٚپ سٲنِس پیٖرٕ سٕنٛدۍ پیٖرن، علمدارِ مُلکِ کشمیٖر۔ پٔرِوا؟ کُنٮ۪رٕے بوزان، کُنہِ نارا، کُنٮ۪رٕے بوزان، أمۍ کُنٮ۪رن دیُت نام کوتاہ جلال۔ بیٚیہِ وَن، أمۍ کُنٮ۪رن دیُت نام۔ مےٚ دٔپۍتو، کٔرِو تُہۍ گۄڈٕ اکھ چیٖز۔ تُہۍ چھِو واریاہ منٛدچھان قرآنٕچ آیت پرنس تہِ۔ مےٚ چھُنہٕ اَتھ سۭتۍ کِہیٖنۍ وٕنکیٚنس یتھ جایہِ بِہِتھ۔ بہٕ چھُس امہِ نِش مُبرا۔ تۄہے زٕ رٮ۪تھ ووتوٕ ونناوان، ییٚلہِ تمہِ ساتہٕ تۄہہِ ونناوُن اوسوٕ تگان، قرآن کیازِ چھُو نہٕ تۄہہِ تگان پرُن؟ ییٚلہِ نہٕ تتھ تۄہہِ ٹیس چھو، یتھ کتھ چھُو، تُہۍ چھِو نا وٕنکیٚنس گدایہِ محمد رسول اللہ؟ ییٚلہِ تُہۍ دُنیہکٮ۪ن حٲکِمن برونٛٹھ کنہِ چھِو تگان اتھٕ وایِنۍ، ییٚتٮ۪تھ چھو نا زٮ۪و پھوران۔ امیُک معنی گوٚو، تُہۍ چھِو ٹینٹہِ رٔٹمٕتۍ، تُہۍ چھِو کٕنٛہہ کیٛاہ تامَتھ، تُہۍ چھِو تھدٮ۪ن گُرٮ۪ن کھٔسِتھ۔ یوٚتتھنس یُس آوُ نا، بیٚیہِ تھاوو بیٛاکھ کتھ ؤنِتھ، یہِ ٹینٹھ پنٕنۍ ترٛٲیزیو تٔتتھٕے، ییٚتھس تُہۍ پنٕنۍ کھۄربان کٔڑِو۔ ییٚتھس نہ چھُس بٕے کانٛہہ، نہ چھُکھ ژٕے کانٛہہ۔ وَن بَڑِ کُنہِ رٔنۍ بوز۔ کُنہِ رٔنۍ بوز۔ عقل تہٕ فِکِر تور کوٚرُو سو۔ عقل تہٕ فِکِر کٔمۍ مالہِ چکھیو، کٔمۍ مالہِ چکھیو۔ علمدارِ کشمیر دپان، یہِ وحدتُک دٔریاو ہیوٚک نہٕ کٲنٛسہِ چٮ۪تھ۔ وۄنۍ وَنیا از کانٛہہ مُز کانٛہہ مُسلمانن، تُہۍ گٔیوٕ مُشرِک؟ اگر توحید کٲمل گژھِ، بہٕ اوسُس اکثر ونان، زچن یی نَے نہٕ ناو اتہِ۔ کُس خۄدا؟ ییٚمِس منٛز سورُے عالم حیران، ونہُن حیران۔ کُس خۄدا؟ یُس الہ، یوٗت تھوٚد خۄدا۔ وۄنۍ وٕچھِو کیٛاہ زٔمیٖنو، عرشُک تہٕ فرشُک خۄدا، یوٗت تھوٚد خۄدا، ییٚمِس مُتعلِق سید عالم تہِ دَپہِ، دَپٮ۪س، چانہِ معرفتُک حق ہیوٚکُم نہٕ ادا کٔرِتھ، مگر سُے خۄدا۔ کیٛاہ؟ دَپان، بہٕ کیٛاہ چھُس کران؟ بہٕ کرا کینٛہہ، نہ کرا کینٛہہ، مگر پننِس حبیٖبس پٮ۪ٹھ چھُس درود پران۔ پننِس حبیٖبس پٮ۪ٹھ چھُس۔ گۄڈٕ پرِ اعوذ باللہ۔ دگہِ پٔرۍتو، دگہِ پٔرۍتو۔ ان اللہ وملائکتہ یصلون علی النبی، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اور بے شک، بے شک، اکھ خدا، اکھ خدا، حضرت اللہ، حضرت اللہ، وملائکتہ، بیٚیہِ تٔمۍ سٕنٛدۍ ملائکہ، یصلون، درود پران، گارن، ژھانڈان، کانچن، نبیَس۔ تُہۍ دٔپِو، نہ حظ، یہِ کیٛاہ ترجمہ کوٚرتھس پانے؟ یہِ کیٛاہ ترجمہ کوٚرتھس پانے؟ یہِ حظ تریایو فکرِ۔ خۄدا چھُ درود پران۔ نہ حظ، یہِ کیٛاہ ووٚنُتھ؟ خۄدا گارن نبیَس۔ خۄدا؟ یہِ کیٛاہ حظ ووٚنُتھ؟ بہٕ وَنَے مےٚ کیٛاہ ووٚن۔ گۄڈٕ گژھی ژےٚ اَمہِ لفظُک مطلب تری ژےٚ تیٚلہِ فکرِ، ییٚلہِ ژےٚ گۄڈٕنٮ۪تھ نفس مضموٗنس منٛز یہِ فکرِ تری کہِ درود گوٚو کیٛاہ؟ بے شک۔ کیٛاہ؟ درود گوٚو کیٛاہ؟ تیٚلہِ تری ژےٚ فکرِ گارُن کیٛاہ گوٚو، ژھانڈُن کیٛاہ گوٚو، کانچھُن کیٛاہ گوٚو۔ اکھ خۄدا بیٚیہِ تٔمۍ سٕنٛدۍ ملک کس پٮ۪ٹھ پران درود؟ یہِ درود کیٛاہ گوٚو؟ وۄنۍ بوٗزِو درود کیٛاہ گوٚو؟ درود کیٛاہ گوٚو؟ درودس چھِ دپان عربی پٲٹھۍ صلوات۔ کیٛاہ؟ کیٛاہ چھِس ونان؟ درود چھُنہٕ اصلی لفظ۔ درود چھُ فارسی لفظ۔ کیٛاہ؟ فارسی۔ اہلِ ایران چھِ از تہِ ونان، اگر تِم کٲنٛسہِ سمکھن نا، دپان چھُس، آقا، درود بر شما، یعنی ژےٚ پٮ۪ٹھ ٲسِن رحمت۔ یِم چھِ عام انسانس تہِ ونان۔ درود گٔے رحمت۔ یہِ چھُ فارسی لفظ۔ اصلی لفظ چھُ صلوات۔ یصلون صلوات۔ اصلی لفظ کیٛاہ چھُ؟ باقین زبانن چھُنہٕ سُہ بِتُرُے، یِم ہیٚکن عربی کِس معنیَس برابر ادا کٔرِتھ۔ اوے اگر تۄہہِ قرآنُک ترجمہٕ تہِ جوانو، بہٕ چھُس تۄہہِ سۭتۍ کتھ کران، اگر تۄہہِ قرآنُک ترجمہٕ تہِ پٔرِو نا، تۄہہِ گژھِ نہٕ باسُن اَسہِ پوٚر ہو بہو قرآن، کیازِ ترجمس منٛز چھُ اکھ عناصر آسان ترجمہٕ کرن وٲلِس، یُس اصلہِ عربیس منٛز لذت چھِ کتھ قرآنس، سۄ چھنہٕ ترجمس آسان کینٛہہ۔ بہٕ دپہٕ تہِ کیٛاہ گوٚو؟ تہِ کیٛاہ گوٚو؟ ترجمس منٛز کِتھ کٔنۍ چھِ لذت واریاہ کم گژھان؟ مثلاً، یِہوٚے شیخ العالمہٕ سُنٛد شعر پوٚروٕ تۄہہِ وٕنۍ، شرٛوٚک پوٚروٕ تۄہہِ۔ کُنٮ۪رے بوزکھ، أمۍ کُنٮ۪رن دیُتنم جلال۔ تَلہٕ بہٕ کرٕ تس اردو ترجمہٕ، پتہٕ وٕچھ تہٕ۔ اگر ایک کی بات سنو گے تو کہیں نہیں رہو گے۔ اس ایک کی بات نے مجھ کو جلا دیا۔ یہِ جلاو چھُنہٕ صرف جلا دیا، جلاوس چھُ واریاہ معنی، مگر اردو وول ہیٚکہِ نہٕ صحیح معنی یہِ کٔرِتھ۔ یہِ چھُ کٲشرِسٕے پتہ مےٚ ووٚتھ جلاو تہِ کیٛاہ گوٚو۔ ہا؟ یعنی وٲنِج آیم پھٹنس، جلاو ووتھُم، وُپھاٹ ووتھُم، کیازِ کُنٮ۪ر چھُس نہٕ ہٮ۪کان زیٚوِ ادا کٔرِتھ۔ لہذا ترجمس منٛز چھُ واریاہ پھۄکھ ژلان نیٖرِتھ جذباتن۔ کتھ چھُ تام؟ لہذا یہِ صلاتس أسۍ یہِ درود تہِ چھِ پران، بیٚیہِ چھِ اکثر مولوی صٲب کران اکثر نا مسجدن منٛز غلطی۔ تِم چھِ پران دعا، پتہٕ چھِ دپان، "اللہم تقبل صلاتنا و درودنا۔" تۄہہِ آسِوٕ بوٗزمُت۔ درودنا چھُ یی نہٕ عربی لفظ، تہٕ کتھ چھُ زورٕ عربی یتھ منٛز یہِ ہسا یہِ ٹھاسان؟ یہِ چھُ غلط لفظ۔ درودنا چھُنہٕ، یہِ چھُ کیٛاہ؟ یہِ گوٚو کٲشُر ژانُن عربی یس منٛز یا فارسی ژانُن عربی یس منٛز۔ ان اللہ و ملائکتہ، یِم چھِ صلوات پران نبیَس پٮ۪ٹھ۔ صلاتُک معنی کیٛاہ گوٚو؟ وٕچھِو سا وۄنۍ، ہے ٹاٹھیو، صلاتس چھِ زٕ معنی۔ اگر بندن ہٕنٛدِ طرفہٕ آسہِ، کٔہٕنٛدِ طرفہٕ؟ ان تکون من العبد فہی دعا، و ان تکون من اللہ تعالیٰ فہی تبریک و ترحیم۔ اگر صلوات بندن ہٕنٛدِ طرفہٕ آسہِ، تیٚلہِ گوٚو دعا۔ مثال، نمازِ چھِ دپان صلات، درودس تہِ چھِ دپان صلات، نمازِ تہِ چھِ دپان۔ نماز کیازِ دپان صلات؟ اگر صلات دعا چھُ، نمازِ کیازِ دپان صلات؟ کیازِ نماز چھِ در حقیقت دعا۔ کیٛاہ چھِ؟ اوے چھُ جُزُک اثر کُنہِ ساتہٕ کُلی کھسان۔ اتھ چھِ دپان نماز چھِ ذِکِر تہِ، نماز چھُ دعا تہِ۔ تامتھ تھٲیِو، تامتھ تھٲیِو، عبدالرحیم صٲب، تامتھ ٹھٔہرِو پتہٕ۔ ییٚمہِ ساتہٕ مولوٗد شریٖف پرو، تَمے ساتہٕ دِیِو بسم اللہ۔ اتھ چھِ دپان، اگرے، بہٕ کیٛاہ اوسُس ونان؟ دعا، اتھ چھِ ونان، یہِ چھِ دعا۔ اچھا، نماز چھِ دعا۔ اگر بندن ہٕنٛدِ طرفہٕ چھُ، تیٚلہِ چھُ دعا۔ اگر خۄدایہِ سٕنٛدِ طرفہٕ چھُ، تیٚلہِ چھِ برکت سوزٕنۍ، تیٚلہِ چھِ رحمت سوزٕنۍ۔ کیٛازِ سُہ ما ہیٚکہِ دعا کٔرِتھ؟ خۄداے کس کُن کرِ دعا؟ ما کرِ کٲنٛسہِ کُن۔ لہذا تمہِ ساتہٕ چھُنہٕ دعا۔ ییٚلہِ خۄدایہِ سٕنٛدِس طرفہٕ نسبت گژھِ صلاتٕچ، گوٚو رحمت سوزٕنۍ۔ ییٚلہِ ژےٚ تہٕ مےٚ کُن گژھِ نسبت صلاتٕچ، گوٚو دعا کرُن۔ اوے چھِ دپان نمازِ جنازس تہِ صلات المیت، میتس خٲطرٕ دعا کرُن۔ کتھ خٲطرٕ؟ میتس خٲطرٕ۔ گویا صلات چھُ زٕ معنی، ییٚمہِ ساتہٕ تٔمۍ سٕنٛدِ طرفہٕ صلات سوزنہٕ یی۔ کٔمۍ سٕنٛدِ طرفہٕ؟ ان اللہ و ملائکتہ۔ اکھ چھُ خۄدا، بیٚیہِ چھُ ملک سوزان صلوات۔ کس پٮ۪ٹھ؟ اگر خۄدایہِ سٕنٛدِ طرفہٕ صلوات چھِ، تیٚلہِ گٔے رحمت، تیٚلہِ گٔے برکت۔ اگر ملکن ہٕنٛدِ طرفہٕ چھِ، کیٛاہ؟ ملکن ہٕنٛدِ طرفہٕ چھِ۔ یِم تہِ ما سوزن رحمت؟ کیٛازِ سُہ چھُ پانہٕ رحمت للعالمین۔ تیٚلہِ چھُ دعا۔ اگر چانہِ تہٕ میانہِ طرفہٕ چھُ، تیٚلہِ تہِ چھُ دعا۔ کیٛاہ؟ مگر دعا کیٛاہ؟ دعا کیٛاہ؟ خۄدایَن دَپیٛاو، با ایٖمانو، تُہۍ تہِ پٔرِو أمِس پٮ۪ٹھ صلوات۔ کٔمِس پٮ۪ٹھ؟ مےٚ دوٚپُس، پروردگارا، مےٚ چھا تیٖژ توژھ؟ کیٛاہ؟ بہٕ پَرا أمِس پٮ۪ٹھ صلوات؟ دوٚپُن، تیٚلہِ کیٛاہ ہو کَرَکھ؟ مےٚ دوٚپُس، بہٕ دَپَس نہٕ ژےٚ پٮ۪ٹھ درود یا رسول اللہ، ژےٚ پٮ۪ٹھ صلوات۔ بہٕ دَپَے، اللہم صل علی محمد۔ بہٕ کَرَے خۄدایا کار بیٚیہِ ژےٚ حوالہٕ۔ کیٛاہ؟ بہٕ دَپَے، خۄدایا، میٛانہِ طرفہٕ تہِ سوزُس رحمت۔ بہٕ چھُسَے دعا کرُن، عرض چھُسَے کرُن، اَتھ عرضس سوزُس پننہِ طرفہٕ رحمت۔ اوے چھُ پرٛٮ۪تھ کانٛہہ درودُک صیغہٕ، اتھ منٛز گژھِ صیغے اللہ شٲمِل۔ ژٕ پَر تہٕ درودِ حضوٗرٕے، صلی اللہ علیک یا، ژےٚ پٮ۪ٹھ حض درود، مگر کٔمۍ سُنٛد؟ اللہم صل علی محمد، ژےٚ پٮ۪ٹھ حض درود، مگر کٔمۍ سُنٛد؟ اصل درود سوزنُک اختیار کس؟ سون درود گوٚو عرض کرُن۔ سون درود گوٚو عرض کرُن کہِ ژٕے سوزُس صلوات۔ سون درود گوٚو، یُس نہٕ تُہۍ یتھ گُمانس منٛز ٲسِو، أسۍ تہِ چھِ درود سوزان۔ ہا؟ أسۍ تہِ چھِ سوزان۔ أسۍ کیٛاہ چھِ کران؟ تٔمۍ دوٚپ، سوٗزِو۔ تٔمۍ دوٚپ، أسۍ چھِ دَپان، اَدٕ حض سوزو وۄنۍ، کِتھ کٔنۍ سوزو؟ کِتھ کٔنۍ سوزو؟ بہٕ چھُسے عرض کران، میٲنِس وننس پٮ۪ٹھ تہِ سوزُس۔ کیٛاہ؟ میٲنِس؟ وۄنۍ چھُ سوال، صلاتس چھِ لہذا زٕ معنی، تھٔکوٕ من؟ کٔژ معنی؟ اکھ گوٚو کٔمۍ سٕنٛدِ طرفہٕ؟ بیٛاکھ گوٚو ملک تہٕ بندٕ ہٮ۪تھ مخلوق کہِ طرفہٕ صلات۔ وۄنۍ چھُ سوال، خۄدایہِ سُنٛد صلوات کیٛاہ گوٚو؟ خۄدایہِ سُنٛد صلوات کیٛاہ گوٚو؟ خۄدایہِ سُنٛد صلوات سوزُن گوٚو نبیَس پٮ۪ٹھ رحمت سوزُن۔ کیٛاہ؟ نبیَس پٮ۪ٹھ برکت سوزٕنۍ۔ مگر ییٚلہِ خۄداے نبیَس پٮ۪ٹھ رحمت تہٕ برکت سوزِ، تَمیُک مطلب گوٚو نا، أمِس گژھِ تیٚلہِ نبیَس کُن چھُ أمِس توجہ۔ کٔمِس؟ ییٚمِس کُن کینٛہہ سوزو، مثلاً، رَٹھ حض بشیر صٲب یہِ کِتاب، مثال، گویا اگر ژےٚ مےٚ کینٛہہ سوٗزُے، گۄڈٕ گوٚو نا مےٚ ژےٚ کُن کیٛاہ؟ توجہ۔ خۄداے ییٚمِس پٮ۪ٹھ رحمت تہٕ برکت سوزِ، اَمیُک مطلب گوٚو، یہِ چھُ خۄدا تعالیٰ سٕنٛدِ توجہُک مرکز۔ یہِ چھُ خۄدا تعالیٰ سٕنٛدِ توجہُک مرکز۔ کُس؟ جناب محمد۔ وۄنۍ دَپٮ۪کھ ژٕ، نہ حض، خۄدایَس چھُس پرٛٮ۪تھ کٲنٛسہِ کُن توجہ۔ تٔمِس چھُ کنہِ تَل کِس کیٚنِس کُن تہِ توجہ۔ مگر یہِ توجہ کیٛاہ گوٚو؟ اَتھ چھِ دَپان توجہ خاص۔ کیٛاہ؟ یہِ چھُ اکھ خاص توجہ آسان، تَتھ منٛز چھُنہٕ باقٕے شریٖک آسان کینٛہہ۔ مثلاً، بہٕ دِمہو تۄہہِ مثال، گرٛیٖس مثالٕے، مگر بہٕ دِمہو تۄہہِ۔ اگرے ماجہِ آسن 10 نیٚچوۍ تہِ، اگر أمِس کٲنٛسہِ کٔٹِس لاین نا بٔڑۍ نیٚچوۍ، بٔڑۍ بٲے لاین أمِس کٔمِس؟ موج چھِ گژھان دَوان دَوان، یہِ سمجھزیو بلا تشبیہ، خۄدا چھُ پاک مثالو نِش۔ یہِ سمجھزیو بلا تشبیہ۔ موج چھِ گژھان دَوان دَوان کٔمِس نِش؟ دَپان چھَس، ژیٚے لگے، ژیٚے۔ کٔمِس؟ ژیٚے، ژٕے چھُے ہم راجہِ گوٚبُر، ژٕے۔ اگر ہُم دَپنَس، نَے موجہِ أسۍ نہ، دَپٮ۪س، تُلِو حظ تھٲیِو، ژیٚے لگے، ژیٚے لگے۔ نَتہٕ چھُ ماجہِ رگہٕ دۄچھان دۄہوٕنی دۄہن۔ ماجہِ دۄچھان رگہٕ گۄناہ گار اولادس کُن تہِ، مگر أکِس دَپان، ژیٚے لگے۔ کیٛاہ دَپان؟ خۄدا تعالیٰ سٕنٛدۍ بندٕ سٲری، مگر أکِس توجہ خاص۔ توجہ خاص کیٛاہ؟ أمۍ تُلیٛاو صرف سرِ مُبارکٕے یوت آسمان کُن۔ اگر بہٕ کانٛہہ ضعیف روایت ونہٕ، حکایت ونہٕ، میانہِ کنہِ چھُ کلام اللہ، مےٚ ؤسۍزیو ییٚتھٕے تھوٚد، مےٚ کٔرۍزیو اعتراض۔ مےٚ کٔرۍزیو اعتراض۔ واریاہ چھِ پتہٕ آسان میٲنِس وننس دۄسو پٔتۍ کِنۍ ونان، ہے، أمۍ ووٚن نا یِتھ کٔنۍ۔ دۄسن پٔتۍ کِنۍ چھنہٕ ضروٗرت، بہٕ چھُس ییٚکے برونٛٹھ کنہِ، مےٚ ؤسۍزیو برونٛٹھ کنہِ۔ بیٚیہِ چھُ میانہِ مجلس منٛز عزیزن پتہ، سانہِ مجلس منٛز چھُنہٕ سوال کرُن منع کِہیٖنۍ۔ ییٚمِس تہِ کینٛہہ اشکال وۄتھِ، سُہ ؤسۍزیو تھوٚد، مےٚ پرٛژھزیو۔ پتہٕ نہٕ کینٛہہ، تَمے ساتن ؤسۍزیو۔ کتھ چھُوا تران فِکرِ؟ کیٛاہ اوسُس بہٕ ونان؟ اچھا، یِمو تُج سرِ مُبارک کوکُن؟ آسمان کُن۔ وُنہِ چھُکھ نا تُلنٕے سرِ مُبارک؟ خۄدایَن دوٚپُس، "قد نرى تقلب وجهك في السماء۔" ٹاٹھیا، ژٕ چھُکھ میانہِ حبیبا آسمان کُن سرِ مُبارک تُلان، مےٚ وُچھ نا چون روے آسمان کُن وۄتھان۔ "فلنولينك قبلة ترضاها۔" ژےٚ چھُ یا خیال قبلہٕ گوٚژھ آسُن چٲنِس بابہٕ ابراہیم سٕنٛدِس بنٲومٕتِس کعبس کُن؟ ژےٚ ووت یا واریاہ کال مسجدِ اقصاہس کُن نماز پران، مگر راے ووٚتھ یا امہِ سر آسمان کُن، قبلہٕ گوٚژھ آسُن خانہ کعبس کُن؟ "فلنولينك"، چلو، ذوقُک ترجمہٕ بوٗزِو۔ "فلنولي"، چانہِ خٲطرٕ دِمو چکر أسۍ۔ کیٛاہ؟ چانہِ خٲطرٕ دِمو۔ أمِس بٲیِس چھُ تکلیٖف، یہِ چھُ واریاہ بٮ۪مار۔ پروردگارا، أمِس کر شفا۔ یِم بہٕ کرہو دُعا۔ مےٚ وۄنۍ تگان چھا ونُن نہ چھا، مگر بہٕ کرہو تۄہہِ دُعا۔ پروردگارا، یتھ نبی سٕنٛدِ میٖلادٕچہِ مجلس اگر کانٛہہ بٮ۪مارا، کر تس شفا۔ رۄبا، وُنہِ گژھِ آسٕنۍ ییٚمہِ مجلسہِ منٛز تھوٚد وۄتھنَے۔ پروردگارا، شفاہُک بارانِ رحمت کر۔ یِم سانٮ۪ن گرن منٛز بٮ۪مار، البتہ خدا کٔرنو تِمن شفا۔ از شفا خانہ محمد۔ بہٕ تہِ چھُس بٮ۪مار۔ مےٚ چھِ گۄناہن ہٕنٛز بٮ۪مٲرۍ۔ مےٚ چھُ علتِ ذنوب۔ پروردگارا، یُس میٲنۍ پٲٹھۍ بٮ۪مار، پروردگارا، تس تس تہِ کر شفا۔ پروردگار۔ کیٛاہ دوٚپنس؟ قد نرى تقلب وجهك في السماء، اسہِ حض وُچھ چون روے وٕچھان آسمان کُن، فلنولينك قبلة ترضاها، قبلہ حض دِمو چکر توکنُے، قبلہ حض پھِرو توکنُے، یوکُن ژےٚ خۄش گژھی تہٕ توکنُے۔ مےٚ کُن چھُکھ وٕچھان، مگر بہٕ چھُسے دپان مۄختار چھُکھ۔ ترضاها، اگر ترجم غلط چھُ مےٚ ؤنِو۔ ترضاها، یہِ ژےٚ رضا یی۔ کیٛاہ دوٚپنس؟ یہِ تیٚلہِ دِیوا مےٚ اکھ کتھ وننہٕ؟ بہٕ چھُسو قسم ہٲوِتھ ونان، اگر نبی اکرمن یوٚژھمُت آسہِ ہا، قبلہٕ گوٚژھ کٔشیٖرِ کُن آسُن، ترضاها تی آسہِ ہا۔ کیٛازِ خۄدایَن تھوٚو چویِس اوپُن اینڈِڈ۔ کیٛاہ؟ دوٚپنَس، یہِ ژےٚ خۄش چھُے۔ بیٚیِس جایہِ کیٛاہ دوٚپ؟ ولسوف یعطیک ربک۔ خۄدا کَری ژےٚ تی عطا، ییٚمہِ سۭتۍ ژٕے رٲضی گژھکھ۔ کَتھ چھُوا تران فِکرِ؟ گوٚو، یہِ گوٚو توجہ خاص۔ کیٛاہ؟ توجہ خاص۔ تۄہہِ توٚروا فِکرِ؟ عامس تہٕ خاصس توٚروا فِکرِ؟ خۄدا صٲب چھُ توجہ خاص وٕچھان جناب محمد عربیس۔ اوے چھُ سورہ طورس منٛز بیٚیِس جایہِ دپان چھُس، انک بأعیننا۔ دپان چھُس، اے میانہِ حبیب، صبر کر، یہِ خۄدایَن احکام دِتی، کیٛازِ ژےٚ چھے حض خبر، انک بأعیننا، ژٕ حض چھُکھ مےٚ نظرن تلٕے آسان۔ یہِ چھُ قرآن۔ انک، خۄداے چھُ أچھو نِش تہِ پاک، کنو نِش تہِ۔ سُہ چھُ أچھو ورٲے وٕچھان، أچھ چھِ مخلوٗقس، سُہ چھُ کنو ورٲے بوزان۔ تٔمۍ سٕنٛدِس شانس لایق۔ دوٚپنس، یِم مےٚ نظرٕ میٲنِس شانس لایق، مگر حبیبا، مےٚ نہ حض چھُکھ نظرو تل ڈلان کینٛہہ، مےٚ حض چھُکھ نظرن تل۔ بتوجہ خاص توٚروا فِکرِ؟ مےٚ حض چھُ، یُس وۄنۍ توجہُک مرکز آسہِ کس؟ خۄدایس۔ یہِ چھُ خۄداوندی ہٕنٛدِ توجہُک مرکز۔ کُس؟ یُس خۄداوندی ہٕنٛدِ توجہُک مرکز آسہِ، سُے آسہِ نا دۄن عالمن تہِ مرکز۔ ییٚکیٛاہ چھُ ؤکیٖل ییٚتھٮ۪نس، فیاض صٲب۔ I am talking logically. بہٕ چھُس لاجِکل آرگیوٗمٮ۪نٛٹ دِوان۔ اگر میٲنِس آرگیوٗمٮ۪نٛٹس کانٛہہ پرابلم آسہِ، تھوٚد وۄتھ۔ یُس خۄداوندی ہٕنٛدِ توجہُک، سُہ آسہِ دۄن عالمن ہٕنٛدِ توجہُک۔ مےٚ دیٖوا وننہٕ، مےٚ دیٖوا تیٚلہِ وننہٕ، زٕ عالم چھِ بنیمٕتۍ أمۍ سٕنٛدے اعمال۔ زٕ عالم چھِ بنیمٕتۍ أہنٛدے رایہِ۔ تہِ کیٛاہ مطلب گوٚو، زٕ عالم چھِ بنیمٕتۍ أہنٛدے رایہِ؟ کیٛازِ توجہس منٛز چھُنا یِہوٚے؟ وۄنۍ دِمہو بہٕ تۄہہِ مثال، مثال دِمہو۔ اگرے أسۍ دٲیرٕ بناوو، کیٛاہ؟ کاغذس پٮ۪ٹھ بناوو سٔرکل۔ لۄکٕٹۍ بچے چھِو ییٚتٮ۪تھ، میتھ چھُو نہٕ، جامیٹری چھو نہٕ پٔرمٕژ۔ اگر أسۍ بناوو سٔرکل، کمہِ سۭتۍ بناوو؟ کمپاس سۭتۍ؟ پرکار سۭتۍ؟ پرکار چھُ روزان منٛزس، مرکزس۔ مرکزس منٛز کیٛاہ روزِ؟ پرکار۔ پرکارُک تیوٗت، پینسل پھیرِ أنٛدۍ أنٛدۍ۔ مگر یہِ دٲیرٕ یُس أنٛدۍ أنٛدۍ بنہِ، سُہ بنہِ تیٚلے ییٚلہِ گۄڈٕ مرکز آسہِ۔ دٲیرٕ بنہِ تیٚلے ییٚلہِ مرکز آسہِ۔ کائناتس گژھِ کانٛہہ مرکز آسُن، تیٚلے بنہِ کائناتُک دٲیرٕ۔ تیٚلے بنہِ کائناتُک دٲیرٕ۔ تہٕ مرکزس کیٛاہ حیثیت چھِ؟ اگر نَے مرکزٕے آسہِ، دٲیرٕ بنہِ کیٛاہ؟ اگر نَے، if there is no center, there will be no circle, there will be no radius, there will be no diameter, there will be no semicircle, there will be nothing, there will be no tangents at all, there will be nothing because there is no center. ییٚلہِ نہٕ مرکز آسہِ، کیٛاہ؟ تیٚلہِ بنہِ نہٕ دٲیرٕ۔ اوے چھُ محمد عربی یس دپان، استادِ دایرۂ وجود۔ یہِ چھُ وۄستاد، ییٚمۍ وجوٗدس پنُن دٲیرٕ ہوو۔ اوے چھِ نبی یس دپان، تُہۍ ٲسِو یہِ پرٛانٮ۪ن مولوین نِش بوزان، پرٛانٮ۪ن تِمن پیٖرن نِش تہِ بوزان، تِم ییٚلہِ واز پران ٲسۍ، تِم ٲسۍ نبی صٲبس دپان، أسۍ لٔگۍ نا وۄنۍ بحثن کُنُے۔ تِم ٲسۍ دپان نبی صٲبس خلاصۂ موجودات۔ بوٗزمُت چھُو نا؟ کیٛاہ ٲسۍ دپان؟ یعنی یہِ کینٛژھا چھُ موٗجوٗد، تمیُک خلاصہٕ۔ دٲیرُک خلاصہٕ چھُ مرکز۔ سینٹر کمیُک خلاصہٕ؟ دٲیرُک خلاصہٕ۔ یاے! وٕچھِو، کتھ تھٲیزیو یاد۔ دٲیرس کُن گژھُن آسہِ، کتہِ پٮ۪ٹھ چھُ گژھُن؟ سینٹر پٮ۪ٹھ۔ اگرے مرکزس کُن تہِ یُن چھُ، تیٚلہِ تہِ چھُ أتھۍ سینٹرس کُن بیٚیہِ یُن۔ أتھۍ سینٹرس کُن۔ تہٕ محمد عربی چھُ کُل کائناتس مرکز۔ کیٛاہ؟ یہِ کِتھ کٔنۍ چھُ مرکز؟ اوے چھِ اکھ روایت اکھ بیان سپدان، أسۍ پرو وۄنۍ مولوٗد شریف۔ اوے چھِ اکھ روایت اکھ بیان سپدان۔ مےٚ چھَنہٕ پتہ، واریاہ چھِ اتھ ضعف ونان، واریاہ چھِ دپان اتھ چھَنہٕ اسنادٕے کینٛہہ، لہذا مےٚ چھُنہٕ امہِ کہِ سندِ سۭتۍ کلام کینٛہہ، مگر بہٕ چھُس یہِ ونان کہِ معنی چھُ اتھ صحیح۔ سند ژھٲنٛڈزیو نہٕ اتھ مےٚ نِش کینٛہہ، معنی چھُ اتھ صحیح۔ معنی گژھِ اتھ پتہٕ واضح قرآنِ مجیٖد سۭتۍ۔ تہِ کیٛاہ گوٚو؟ لولاک لما خلقت الافلاک۔ لولاک لما خلقت الافلاک۔ اگر نَے ژٕ آسہِ ہٮ۪کھ یا رسول اللہ، بہٕ نہ حض بناوہا نہٕ زٕ عالم، بہٕ نہ حض بناوہا نہٕ افلاک۔ ژٕ دَپکھ، نہ حض، یہِ چھُ بوٚڑ دعویٰ، یہِ چھُ بوٚڑ دعویٰ۔ اگر نَے محمد عربی آسہٕ ہن، تیٚلہِ آسہِ ہا نہٕ خۄدایَن بنوومُت کِہیٖنۍ۔ بوٗزِوا، آز بوٗزِوا قرآنِ مجیٖد سۭتۍ۔ اگر نَے محمد عربی آسہِ ہے، آدمس آسہِ ہا نہٕ نبوت۔ بہٕ چھُس فی الحال صرف دعویٰ کران، دعویٰ ہس گژھم پتہٕ دلیٖل۔ اگر نَے محمد عربی آسہِ ہے، آدمس آسہِ ہا نہٕ نبوتٕے تٔرمٕژ۔ آدم آسہِ ہا نہٕ اصلاً، آدمس آسہِ ہا نہٕ شُرۍ تہِ۔ اگر نَے محمد عربی آسہِ ہے، نوحس آسہِ ہا نہٕ نبوتٕے۔ کیٛاہ؟ ییٚلہِ نہٕ نبی آسہِ ہا تہٕ اُمت تہِ آسہِ ہا نہٕ کِہیٖنۍ۔ اُمت کِہِنٛدِ سۭتۍ؟ نبیَسٕے چھِ آسان۔ ییٚلہِ نہٕ اُمتٕے تہٕ اگر نَے محمد عربی آسہِ ہے، یِم چھِ سٲری دٲیرَس پٮ۪ٹھ، آدم تہِ دٲیرَس پٮ۪ٹھ، نوح تہِ، ابراہیم تہِ۔ اگر نَے منٛزس مرکزٕے آسہِ ہا، یہِ آسہِ ہا نہٕ کٕہٕنۍ۔ دٲیرَس تہِ چھُ نۄقطے آسان۔ تہِ کیٛاہ گوٚو؟ آے، بہٕ تارٕ ہا تۄہہِ فِکرِ۔ دٲیرَس تہِ چھِ، مثال مےٚ تھوٚو، تُہۍ چھِوا سارنٕے یِوان میٲنۍ یِم اوٚنٛگٕج بوزنہٕ؟ یہِ گوٚو مرکز۔ کُس؟ یہِ گوٚو۔ ییٚتہِ تھَس تھوٚو مےٚ پٮ۪نسل، أمۍ کوٚر گۄڈٕنیُک پھیوٚر ییٚتہِ تھَس۔ پتہٕ پوٚک برونٛٹھ، بنووُن بیٛاکھ پھیوٚر۔ پتہٕ پوٚک برونٛٹھ، پتہٕ پوٚک برونٛٹھ۔ یہِ اکھ اکھ پھیوٚر چھُ رٕکھ بناوان۔ رٕکھ چھِ تتہِ پھیٚرۍ آسان۔ کینٛہہ تران چھُو نہٕ فِکرِ۔ ہسا مُشکہٕ تُج زالو۔ مُشکہٕ تُج نژناوو گول گول۔ اتھ کیٛاہ بنان؟ سٔرکٕل۔ یہِ چھا سٔرکٕل آسان؟ یِم چھِ پھیٚرۍ آسان تیٖتۍ اکھ أکِس پٮ۪ٹھ تیز تیز پیٚمٕتۍ، یہِ چھِ رٕکھ باسان۔ یہِ چھِ، یا کُنہِ ساتہٕ کرو رزِ زٔر، رز تہِ چھِ سٔرکٕل باسان۔ کیٛاہ چھُ باسان؟ یہِ چھا نہٕ سٔرکٕل آسان؟ مگر ییٚلہِ پھیوٚر پھیوٚر رلان، اتھ چھُ دٲیرٕ۔ آدم تہِ چھُ دٲیرس پٮ۪ٹھ اکھ پھیوٚر۔ نوح تہِ چھُ دٲیرس پٮ۪ٹھ، ابراہیم تہِ چھُ دٲیرس پٮ۪ٹھ۔ مگر یِم سٲری پھیٚرۍ چھِ تیٚلہِ پکان، ییٚلہِ مرکزس منٛز پرکار چھُ۔ ییٚلہِ جناب محمد، اگر نہٕ یہِ پرکار آسہِ ہے، اگر نہٕ یہِ سینٹر آسہِ ہا، کانٛہہ پھیوٚرا آسہِ ہا نہٕ، دٲیرٕ بنہِ ہا نہٕ کینٛہہ، نوحٕے نَے آسہِ ہا نبی، اُمت کتہِ یی ہس؟ اُمتو سۭتی چھَنا تٲریٖخ بنیمٕژ؟ ہسٹری کمہِ سۭتۍ بنے؟ قومو سۭتۍ۔ مطلب، اسہِ برونٛٹھ اوس اکھ قوم، تِمن برونٛٹھ اوس۔ مگر قرآن دپان، "ولکل قوم ہاد"، ریاض صٲب بوٗزِ، "ولکل"، پرٛٮ۪تھ قومس چھُ ہٲدی۔ کیٛاہ؟ گویا قوم بنہِ ہی نہٕ یوٚتامَتھ نہٕ ہٲدی آسہِ۔ کیٛاہ؟ بہٕ چھُسو دپان، ہٲدی بنہِ ہنٕے نہٕ، ہٲدی یِم آسہِ ہنٕے نہٕ، اگر نَے مٔنٛزِم پرکار مرکز محمد رسول اللہ آسہِ۔ مےٚ کوٚر دعویٰ۔ کیٛاہ کوٚرُم؟ دعویٰ۔ مےٚ کوٚر دعویٰ۔ وۄنۍ کیٛاہ چھَس دٔلیٖل؟ بوز دٔلیٖل۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ، ییٚلہِ پروردگارن حضرات انبیاہن میثاق ہیوٚت۔ کیٛاہ؟ میثاق گوٚو وثوق نامہٕ، توثیق نامہٕ۔ یِتھ کٔنۍ تُہۍ چھِو نا عدالتس پٮ۪ٹھ گژھان، جج چھُو دپان وثاقت نامہٕ۔ بوٗزمُت چھُوا یہِ لفظ؟ وثیق نامہٕ، ہے، فیاض صٲبا۔ سُہ کیٛاہ چھُ؟ سُہ چھُ آسان سٹیمپ پیپرس پٮ۪ٹھ ویٹ کٔرِتھ۔ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ۔ ییٚلہِ، مےٚ باسان تُہۍ گٔیوٕ تار۔ ییٚلہِ خۄداین نبیَن وثیق نامہٕ ہیوٚت، میثاق ہیوٚتنکھ، کتہِ؟ سٲری کٔرِن جمع۔ نہ حض، یِمے الگ الگ وقتن منٛز آے، سٲری کتہِ کٔرِن جمع؟ دوٚپُن، یِم کٔرِم تتے جمع، وُنہِ ٲسۍ یِم کایناتس یِنَے۔ کیٛاہ؟ یِم سۄمبرٲیِم عالمِ ارواحس منٛز۔ سُہ تہِ حض اوسُکھ بشیر صٲبا تتہِ۔ مولوی صٲبا، زٕ مجلس لاجن۔ کٔژ؟ زٕ مجلس۔ أکِس مجلسہِ منٛز تُلِن آدم سٕنٛدِ پُشتہٕ منٛز سٲری اولاد۔ أسۍ ہٮ۪تھ بمے سۭتۍ۔ کٔرِن، أسۍ چھِ تتہِ تہِ ٲسمٕتۍ۔ کیٛاہ؟ آز دپو اسہِ نَے یادٕے۔ اسہِ چھُنہٕ یادٕے امہِ موٗجوٗب کیازِ شیٖشس چھِ گرد بیٛاکھ کیٛاہ تام کھٔژمٕژ۔ اگر یہِ صاف گژھِ نا، یہِ چھُ یاد پٮ۪وان دٔلیٖل کیٛاہ چھِ۔ اسہِ چھُنہٕ سُہ ریلیونٹٕے آز سُہ چیپٹر۔ کیٛازِ؟ بہٕ دپو کیٛازِ۔ تۄہہِ کیٛازِ نہٕ آز ونٛدٕ پلو لٲگِتھ؟ ہا؟ آز ما چھُ مطلبٕے امیُک کانٛہہ؟ لگن ما؟ اسہِ چھِ گٔمٕتۍ ونٛدٕ پلو مٔشتٕے۔ مگر یانۍ ہیٚیہِ تۭر ییٚلہِ، تُہۍ کٔڑِو آلیو منٛز یِم ونٛدٕ پلو۔ یِتھَے کٔنۍ چھِ أسۍ مس بدل کتھ تامَتھ۔ کتھ؟ مگر یانۍ والنازعات غرقا، ییٚلہِ لمہٕ لمہٕ کڑان کڑان زُو کڑان۔ حدیث پاکس منٛز فرموو محمد عربین، فرموو، بے نمٲزِس کڑن تِتھ کٔنۍ، یِتھ کٔنۍ کٔنڈۍ موٗر أدرِ پھمبہٕ منٛز چھۄڑٕ چھۄڑٕ کران کران نیران چھِ۔ مومنس کڑن تِتھ کٔنۍ، یِتھ کٔنۍ ڈیکہٕ منٛز عٲرقہٕ قطرٕ نیران چھُ۔ اللہم حاسبنا حسابا یسیرا۔ پروردگارا، اسہِ ہیٚیہِ زِ سہل حساب۔ پروردگارا، اسہِ کٔرۍ زِ سکرات الموت سہل تہٕ آسان۔ گٔژھِو، رۄب کٔرِنو قبوٗل۔ رۄب کٔرِنو قبوٗل۔ یہِ چھُ پٮ۪وان پتہٕ یاد پانے۔ کیٛاہ؟ یہِ چھُ پٮ۪وان سۄمبرٲینو، دوٚپنو، الست، بہٕ چھُس نا تُہُنٛد رۄب؟ آ، ساروٕے ووٚن، ییٚمۍ گُلزار احمدن تہِ ووٚن، ییٚمۍ لۄکٕٹۍ بچن تام، ژےٚ کیٛاہ چھُے ناو؟ ہا؟ حاذقن تامتھ ووٚن۔ وُنہِ چھُنا یہِ لۄکُٹ؟ وُنہِ چھُنا لۄکُٹ؟ یِم أمۍ سٕنٛدِس پُشتس منٛز نسلہٕ یِیَن قیامتس تام، ییٚمِس شُرۍ سٕنٛدِس، تِمو تہِ چھُ ووٚنمُت۔ تِمو تہِ چھُ۔ یہِ چھُنہٕ اَکوے شُر، یہِ چھُ پنٕنۍ نسل ہٮ۪تھ ییٚتہِ تھس بِہِتھ۔ یہِ چھا صحیح؟ یہِ چھُ پنٕنۍ نسل ہٮ۪تھ ییٚتہِ تھنس بِہِتھ۔ خۄدایَن پرٛژھ سارنٕے۔ اَوَے دَپو بیٛاکھ کَتھ، مےٚ چھُنہ پٮ۪وان کَتھِ منٛز کَتھ یاد۔ اگر أکِس بَچَس تربیت کَرو، یہِ چھُکھ نہٕ أکِس کَران، یہِ چھُ قیامتَس تام نسلَس تربیت۔ تٔتھۍ چھِ دَپان صدقے۔ آ، یِہوٚے گوٚو صدقے جاریہ۔ صدقے جاریہ چھُنہٕ آسان صرف کُنہِ جایہِ دیُتُتھ کینٛہہ تہٕ پَتہٕ تھوٚوتَس بورڈ لٲگِتھ، یہِ ہسا گوٚو میٛانہِ طرفہٕ ڈنڈورا دیُتُتھ دُنیاہَس۔ مےٚ دیٖزیو معٲفی۔ یا بوٗلۍ دِیَکھ۔ صدقہ جاریہ چھُنہٕ بوٗلۍ دِوان کینٛہہ۔ صدقہ جاریہ چھُ آسان یُس نسلن پوشہِ، یُس چانٮ۪ن نسلن ہٕنٛز عمل تہِ چھےٚ، ییٚلہِ ژٕ انہِ گٔٹِس منٛز آسکھ، سۄ تہِ پوشی، کیازِ تتھ منٛز چھُ اخلاص آسان، تتھ منٛز چھُنہٕ بوٗلۍ دِنۍ آسان کینٛہہ۔ کتھ چھو تران فِکرِ؟ الست بربکم، کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ قالوا بلیٰ، یِمو کیٛاہ ووٚن؟ اہن حظ کیٛاہ؟ مگر کٔرٕنۍ یہِ اکھ مجلس منعقد۔ کۄس؟ دوٚپُن، بیٛاکھ مجلس کرن سۄ منعقد، تتھ منٛز گژھن نہٕ عام انسان آسٕنۍ کینٛہہ۔ کیازِ اگر بے ادبی تہِ کٲنٛسہِ کٔر، کیٛاہ؟ سوٗر کر کائناتس۔ اتھ منٛز گژھن منصب دار آسٕنۍ۔ کیٛاہ؟ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ، خۄدایَن بُلٲے نبی عالمِ ارواح مالٮ۪ن ہٕنٛدیو پُشتو منٛز کٔڑِتھ۔ روح یِہے آدم سٕنٛدۍ نبی سٲری۔ ہیوٚتنکھ وثاقت نامہٕ۔ دوٚپُکھ، لما آتیتکم من کتاب و حکمہ، اے آدم، اے ابراہیم، اے جناب نوح، اے جناب عیسیٰ، ییٚلہِ تۄہہِ بہٕ کتاب دِمہو، دُنیاہس سوزہو، پتہٕ دِمہو حکمت، دُنیاہس سوزہو، ہاں؟ پتہٕ یی تۄہہِ کُن مےٚ، تۄہہِ پتہٕ رسول، اکھ رسول اکھ۔ کیٛاہ؟ اکھ رسول اکھ۔ یِمن ما آسہِ ہا، تُہۍ ما دٔپِو، یِمن ٲس نہٕ پَیی، دَپٮ۪کھ پتہٕ یی، سُہ یی پتہٕ تۄہہِ، مگر چھُ کر؟ نبیَن فرمو، کنت نبیا وکان آدم بین الماء والطین۔ میانہِ اُمتیو، اے جابر بن عبداللہ، سوال چھُ یہِ ما کران، جابر بن عبداللہ کُس چھُ؟ ییٚلہِ نبی پاک اوس نا نالان پننہِ قدمہٕ۔ آے کٕمن بختہٕ بجن ماجن ہٕنٛدۍ نیٚچی، یِمے گٔے صحابہ کبار۔ یِمے گٔے۔ ییٚلہِ نالین پنٕنۍ اوس جناب جابر رسول خدا کران، نالین اوس آسان حضرت جابرس حوالہٕ۔ یہِ اوس رٹان توٚت تامتھ کتھس تل، کتھس تل، یوٚت تامتھ محمد رسول اللہ کھراما کھراما تھوٚد وۄتھان۔ اوے چھُ جابر بن عبداللہس لقب کفش بردار محمد رسول اللہ۔ ییٚتہِ ٲسۍ نا آستان لیکھِتھ کفش بردار، یُس بوٗٹا، پوشہٕ رٲچھ یُس آسہِ، یِہوٚے پوشہٕ رٲچھ اوس جابر بن عبداللہ۔ کس؟ آغس سٲنِس جناب رسول خداے صلی اللہ، بڑٕ وَن کیٛاہ رسول خدا؟ پَر اکھ دروٗدا۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا نبی پردٕ تھوٚد تُلِو حض روے۔ پیار وقت۔ شوقہٕ سان اَسہِ پوٚرُے درود، یا حیات النبی حیات منظور۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ جابر اوس تھاوان پننِس کتھس تل یِہوٚے۔ امی جابرن کوٚر سوال، یہِ جابر بن عبداللہ تٲریٖخن منٛز لٔبزیو، جابر بن عبداللہ کُس اوس؟ یہِ لگہِ وۄنۍ بکار، اگرے اعتراض ٲسِو، تھوٚد ؤتھِو۔ جابر بن عبداللہ چھُ سُہ صحابی یُس تیٖتِس کالس زِندٕ روٗد۔ أمی چھُ گۄڈٕنیتھ مقبرٕ تعمیٖر کوٚرمُت سید الشہداء امام حسین سُنٛد۔ گۄڈٕنیُک زائر کربلاہُک۔ یہِ اوس نابینا گوٚمُت تَمہِ ساتہٕ۔ دوٚپُن، مےٚ ہٲوتو نبی سٕنٛدِس فرزند سٕنٛدِس روضس پٮ۪ٹھ نیٖتو۔ یُس کربلائے معلیٰ ہُک زائر جابر بن عبداللہ انصاری چھُ۔ أمی پرٛژھ سوال جناب رسول خدا، متى شيء خلق الله قبل الأشياء يا رسول الله؟ کیٛاہ چھُ پیغمبرا؟ مصنف عبدالرزاقس منٛز چھِ روایت۔ ٹاٹھہِ پیغمبرا، اسہِ ونکھ نا خداین کُس چیٖزا بنوو تمام چیٖزو برونٛہہ؟ دوٚپنس، یا جابر، یِم آلو نبیَس کڑان، یِمن نبی یورٕ واپس دپان، ہو، ہو جابر، بوز، گۄڈٕ بنوو چٲنۍ خداین چٲنِسٕے نبی سُنٛد مول۔ کر حض؟ ترمذی ہٕنٛز روایت، كنت نبيا وكان آدم بين الروح والجسد۔ بہٕ ہا اوسُسو تمہِ ساتن تہِ نبی۔ یہِ دِوان نبی، نبی دِوان اَسہِ تسلا۔ لۄکٹٮ۪ن شُرٮ۪ن چھِنہ بوش کھالان، لۄکٹٮ۪ن شُرٮ۪ن کھالان بوش، پنُن مول دپان پننِس شُرِس پانے، دپان چھُس، چون ابوٗ تہِ چھُنہٕ کم کینٛہہ۔ بلا تشبیہ، بلا تشبیہ۔ جابرس دپان حضرت محمد رسول اللہ، دپان چھُس، جابرا بوز، چون نبی چھُ تمہِ ساتن تہِ نبی، ییٚلہِ جناب آدم روحس تہٕ جسدس درمیانٕے اوس۔ بیٚیِس جایہِ چھُ وكان بين الماء والطين۔ بہٕ ہا اوسُس تمہِ ساتن تہِ نبی، ییٚلہِ جناب آدم وُنہِ ربہِ تہٕ آبس درمیانٕے اوس۔ گویا وُنہِ چھُنہٕ کِہیٖنۍ۔ مےٚ دِیِو وننہٕ، وُنہِ چھُنہٕ کِہیٖنۍ۔ نظر چھُ خۄدایس، نہ چھُ ہورٕ کینٛہہ، نہ چھُ یورٕ کینٛہہ، نہ چھُ عرشی، نہ چھُ فرشی، نہ چھُ زٔمیٖنٕے، نہ چھُ آسمانٕے، نہ چھُ نرٕے، نہ چھُ مادَے، نہ چھُ مولٕے، نہ چھُ نیٚچوُے، نہ چھُ ووالد وما ولد، کِہیٖنۍ چھُنہٕ۔ مگر خۄدا صٲبن چھُ اکھ نوٗر بنوومُت۔ خۄدا صٲبن چھُ، اتھ نوٗرس کُن چھُ نظر تھٲوِتھ۔ کتھ؟ تی گوٚو إنك بأعيننا، نہ حض، مےٚ چھُکھ نا نظرن تل۔ مےٚ چھُکھ نا، اتھ کُن چھُ وٕچھان۔ تہٕ بہٕ اوسُسو دپان نبیَن ہٕنٛز کتھ۔ ہیوٚتُن میثاق نبیَن، بہٕ دِمہو قرآن، کتاب، بیٚیہِ دِمہو حکمت، پتہٕ یی تۄہہِ کُن رسول۔ یہِ چھُ گۄڈَے آمُت، مگر یی پتہٕ۔ نگاہِ عشق و مستی میں وہی قرآن، وہی یاسین۔ تمہِ سۭتۍ کیٛاہ گوٚو؟ ٲخٕر آسنہٕ سۭتۍ، ٲخٕر ٲسِتھ تہِ اول، اول ٲسِتھ تہِ ٲخٕر۔ یہِ ییٚلہِ یی، لتؤمنن ولتنصرن به، اکھ أنۍزیو أمِس پٮ۪ٹھ ایمان، پژھِ ہِنٛدۍ پوش لٲگۍزِہوس پننِس پننِس وقتس منٛز۔ پننِس قومس تہِ دٔپۍزیو، یِنہٕ وول چھُ۔ کیٛاہ؟ اَسہِ چھُ وُچھمُت۔ کیٛازِ سٲری نبی کٔرِن نا جمع؟ تَتہِ چھُ شمع محفل۔ نبی چھِ سٲری۔ نبی چھِ سٲری۔ یہِ ما غٲلبن خسروس مطلب؟ دَس خدا خود میرِ محفل بود، اندر لامکان محمد شمع محفل بود، شمع جائے کہ من بودم۔ دَس مےٚ تہِ پیوٚو تَمہِ مجلِس ہُنٛد پرتو، ییٚتہِ صدارت خۄدا کران اوس۔ محفلہِ منٛز ٲسۍ پروانہٕ أنٛدۍ أنٛدۍ رقص کران، مگر پروانن اوس شمع جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھی کٔرِن جمع سٲری۔ دوٚپنکھ، أمِس کٔرۍزیو تَتہِ تصدیٖق، بیٚیہِ کٔرۍزیوس نصرت۔ ہاں؟ أأخذتم ذلكم، أأخذتم على ذلكم إصري؟ کیٛاہ؟ اتھ پٮ۪ٹھ روٚٹوا میون گوٚب بار؟ کیٛاہ؟ کتھ پٮ۪ٹھ؟ اتھ وعدس پٮ۪ٹھ۔ أأقررتم؟ کرا اقرار کوٚروا؟ کیٛاہ؟ نبیو دوٚپ أقررنا، یہِ حض چھُ قرآن، سورہ آل عمران۔ اہن حض، اَسہِ کوٚر اقرار۔ کیٛاہ؟ نبی کرِ ہا نا پتہٕ خۄدا رٔچھِن غلط؟ ییٚلہِ تتہِ اقرار کوٚرُکھ، یِم کرِ نا غلط؟ خۄدا چھُ دپان فاشہدوا۔ تۄہہِ کوٚروٕ اقرار أمۍ سٕنٛدِس رسالتس، أسۍ دِمو رسالتٕچ گوٲہی، بہٕ سوزہو تیٚلے رسول، اگر اقرار یِہنٛدِس رسالتس چھُو۔ اقرار چھُوا کران؟ اہن حض، اَسہِ کوٚر اقرار، فاشہدوا، اکھ أکِس روٗزیو گواہ۔ کیٛاہ؟ جناب آدم، ژٕ روٗزِ جناب ابراہیمس گواہ۔ أمۍ چھُے ییٚتہِ دیُتمُت ؤنِتھ، بہٕ کرس تتہِ مدد، بہٕ کرس تتہِ اقرار۔ جناب ابراہیم، ژٕ روٗزِ بابس آدمس گواہ۔ أمۍ تہِ کوٚر ییٚمہِ سٕنٛدِ نبوتُک اقرار، توے سوزہو بہٕ تۄہہِ تور۔ توے سوزہو بہٕ تۄہہِ تور، ییٚلہِ تتہِ تہِ تٔمِس اقرار کٔرِو۔ اگر نَے تتہِ اقرار کٔرِہوس، بہٕ نہ بس سوزہو نہٕ تور۔ فاشہدوا، اکھ أکِس روٗزِو۔ گٔیے کتھا، وۄنۍ کس روزن گواہ؟ دَپان کتھ کٔرِو۔ کٕم؟ اکھ أکِس۔ اکھ أکِس۔ گٔیے کتھا؟ فاشہدوا وأنا معکم من الشاہدین۔ تُہۍ روٗزِو اکھ أکِس گواہ، بہٕ چھُسو سارنٕے گواہ۔ بہٕ چھُسو یقرارس گواہ۔ اگر نَے تٔمۍ سُنٛد یقرار کٔرِو، نہ آدمٕے نبی، نہ نوحٕے نبی، تُہنٛز نبوت چھِ کنڈِشنل، ییٚلہِ تتہِ أمۍ سُنٛد ذِکر کٔرِو۔ گویا یِہٕنٛز نبوتٕے چھِنہ دٔڑِتھ ہُہٕنٛدِس یقرارس پٮ۪ٹھ۔ ہا؟ گویا نبی چھِ تیٚلہِ نبی، ییٚلہِ أمۍ سُنٛد یقرار۔ نبیَن چھُ اُمت تیٚلے، ییٚلہِ تِم پنٕنۍ نبی مانن۔ تِمن چھُ پنٕنۍ نبی تیٚلے نبی، ییٚلہِ تِم گۄڈٕ مرکزس اقرار کرن۔ ییٚلہِ تِم گۄڈٕ مرکزس اقرار کرن۔ توے ووٚن نا مےٚ، اگر نَے نبی آسہِ ہا، قرآنن دیُت اَتھ ثٲبِت کٔرِتھ، اگر نَے نبی آسہِ ہا، سون نبی، 124,000 آسہِ ہا نہٕ۔ اگر نَے 124,000 آسہِ ہن، تِہنٛز اُمت تہِ آسہِ ہا نہٕ۔ کائنات آسہِ نہٕ، نر مادٕ۔ وۄنۍ یہِ روایت سندن صحیح چھا یا نہ چھا، مگر مانن چھِ صحیح۔ لولاک لما خلقت، اگر نَے ژٕ آسہِ ہا کِہیٖنۍ بناوُن۔ اگر نَے کِہیٖنۍ، گویا کٕہٕنٛدِ موٗجوٗب چھُنہٕ بنومُت۔ یہِ چھُ توجہس منٛز۔ کس؟ لفظ کیٛاہ اوس؟ صلوات۔ أسۍ ما دوٗرے زیادٕ؟ لفظ چھُ صلوات۔ صلوات دوٚپ مےٚ رحمت سوزٕنۍ۔ مےٚ دَپیٛاو رحمت سوزو تیٚلے ییٚلہِ گۄڈٕ توجہ آسہِ۔ توجہ کر پٮ۪ٹھ چھُس؟ وُنہِ چھُنہٕ عرش تہٕ کُرسی تہِ کِہیٖنۍ۔ خۄدایَس چھُ أمۍ سٕنٛدِس نوٗرَس کُن توجہ۔ ییٚلہِ نہٕ بیٚیہِ کُنہِ کُن توجہ کرنس لایقٕے چھُ، تمہِ ساتن تہِ کس کُن چھُ توجہ؟ نبیَس کُن۔ تہٕ امے توجہ سۭتۍ آو سورُے کائنات بارسس۔ مگر سوال چھُ بیٛاکھ، توجہ کیٛازِ خۄدا أمِس کُن کران؟ أمِس منٛز کیٛاہ تیوٗتاہ؟ بہٕ کرٕ سوال کرنُک جُرأت۔ أمِس نبیَس منٛز کیٛاہ تیوٗتاہ کہِ خۄدا چھُ أمِس کُن توجہ؟ نہ، ژٕ چھُکھ بے نیاز۔ کُس؟ ژےٚ نَے کٲنٛسے ہُنٛد، نبیَن تہِ چھُ چونُے ضروٗرت۔ توحیٖد کٔرِو پنُن درست۔ نبیَن تہِ چھُ، ژےٚ خۄدایا چھُے نہٕ نبیَن ہُنٛد ضروٗرت کینٛہہ۔ یہِ چھُ صحیح حقیٖقت۔ اگر تۄہہِ کانٛہہ گنٛڈ تہِ لگنو، یہِ چھُ حقیٖقت۔ بنٛدٕ چھُ بنٛدٕ، خۄدا چھُ خۄدا۔ نبیَن چھُ خۄدایہِ سٕنٛز ضروٗرت، خۄدایَس چھَنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت۔ ہا؟ تَوَے اوس نبی تخلیٖق گژھنہٕ برونٛٹھ تہِ خۄداے۔ تَوَے چھُ دَپان، اللہ الصمد، سُہ چھُ بے نیاز، تَس چھَنہٕ کٲنٛسے ہٕنٛز ضروٗرت۔ بے نیاز خۄدایا، ییٚلہِ نہٕ ژےٚ کٲنٛسے ہٕنٛز ضروٗرت، تیٚلہِ کیٛازِ ژٕ محمد عربیَس کُن توجہ کران؟ تیٚلہِ کیٛازِ ژٕ أمِس کُن متوجہ، کیٛازِ ژٕ أمِس کُن؟ دَپان، بوٗزِو، ییٚلہِ بہٕ أمِس کُن چھُس توجہ کران، بہٕ چھُس نہٕ أمِس کُن توجہ کران، بہٕ چھُس پننِسٕے پانس کُن کران۔ کیٛاہ؟ کیٛاہ توٚروٕ نہٕ فِکرِ؟ بہٕ چھُس، ییٚلہِ أمِس کُن چھُس توجہ کران، بہٕ چھُس وٕچھان چھُس أمِس کُن، أہنٛدِس رویس کُن، أہنٛدِس حُسنس کُن۔ دپان چھُس، ہے، یہِ حُسن چھُ مے بنوومُت۔ کیٛاہ؟ بہٕ کوٗتاہ تھوٚد چھُس۔ بہٕ کوٗتاہ؟ وٕچھان یِہنٛدِس حُسنس، تعریٖف کران پننِس حُسنس۔ ییٚلہِ وٕچھان أمۍ سٕنٛدِس تھزرس، کٕہٕنٛدِس؟ بہٕ چھُس وٕچھان أہنٛدِس تھزرس کُن، قم فانذر۔ توے ووٚن قم فانذر لا یزال یا رسول اللہ۔ وٕچھُتھ چونُے قدے بالا، تھزر عرشے برینن لوٚگ۔ توے ووٚن قم فانذر لا یزال یا رسول اللہ۔ وٕچھان چھُس أہنٛدِس تھزرس کُن، مگر دپان چھُس، ہے، یہِ تھزر چھُ مےٚ بنوومُت۔ ییٚلہِ یہِ تھزر یوٚتھ، أمِس تھزرٕ سُنٛد بناون وول سُہ کوٗتاہ تھوٚد تہٕ بوٚڑ چھُ۔ وٕچھان أمِس کیٛاہ؟ تعریٖف کران۔ اوے چھُ أمِس ناو محمد۔ بیٚیہِ توٚروٕ نہٕ فِکرِ۔ اوے چھُ أمِس ناو محمد۔ محمد چھُ حمدٕ منٛزٕے درٛامُت۔ کمہِ منٛز؟ حمد، حمد گوٚو تعریٖف۔ حمد خۄدایس کُن، یعنی تعریٖف۔ أمِس چھُ ناو محمد۔ محمدس چھُ لفظی معنی تعریف کیا ہوا۔ کیا؟ تعریف کیا ہوا۔ محمدس چھُ معنی تعریف کیا ہوا۔ یعنی تعریٖف، یُس گۄڈٕ روٚٹ خۄداین پانس برونٛٹھ کنہِ، کٔرنس تعریٖف، کٔرنس۔ گۄڈٕ کٔرۍ أمۍ اورٕ تعریٖف، کٔمۍ؟ أمۍ نوٗرن۔ دوٚپنس، ژٕ چھُکھا مےٚ تعریٖف کران؟ گژھ، ژٕ گوٚوُکھ احمد۔ کیٛاہ؟ ژٕ گوٚوُکھ احمد۔ گوٚو یُس اورٕ تعریٖف کرِ۔ اورٕ بوٗزِو۔ احمد گوٚو یُس اورٕ۔ دوٚپنس، وۄنۍ کرے بہٕ تہِ یورٕ تعریٖف۔ کیٛاہ؟ وۄنۍ کرے بہٕ تہِ یورٕ۔ ژےٚ کٔرتھم احمد مجتبیٰ تعریٖف۔ بہٕ چھُس پٔزۍ پٲٹھۍ الحمدللہ، بہٕ چھُس حمدن لایق۔ مگر مےٚ یہِ ژٕ بنوومُت چھُکھ نا، ژٕ تہِ چھُکھ تعریٖفن لایق۔ بہٕ تہِ کرٕ ہے تعریٖف۔ دوٚپنس، کر؟ دوٚپنس، تیٚلہِ گوٚوکھ محمد۔ اگر حمد کرِ، گوٚو احمد۔ اگر حمد رٹہِ، گوٚو محمد۔ گوٚو محمد۔ توے دپان معراجس چھِ زٕ حصہٕ۔ کٔژ؟ کتھ سا ہے؟ کتھ چھِ زٕ حصہٕ؟ دپان ییٚلہِ یورٕ کھوٚت نا معراجس محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ آ، یِم گٔژھۍ یِم بوزن وٲلۍ آسٕنۍ۔ ییٚلہِ یورٕ کھوٚت معراجس جناب محمد رسول اللہ، صلی اللہ علیہ وسلم۔ یہِ کھوٚت خۄدایس تعریٖف کران کران۔ دوٚپنس، التحیات للہ والصلوات۔ کس چھُ تعریٖف کران؟ دوٚپُن، احمد آو۔ بہٕ چھُس ذوقہٕ سۭتۍ یہِ ونان۔ دپان کائناتن دوٚپ، شعوٗرن دوٚپ، دوٚپُن، احمد آو۔ کس نِش؟ خۄدایس نِش۔ کھوٚت احمد تعریٖف کران کران۔ مگر ییٚلہِ احمد واپس سوٗزُن، کیٛاہ؟ والنجم اذا ہوا، قسم ہے اس تارے کی جب وہ واپس لوٹا۔ ییٚلہِ واپس آو، خۄداے چھُس تعریٖف کران کران سوزان، دپان چھُس، گژھ، گژھ، السلام علیک ایھا النبی ورحمۃ اللہ۔ بہٕ چھُس دپان، نہ، مے ہوت پٮ۪ٹھ نہٕ السلام علینا، اَسہِ سارنٕے سوزُن سلام۔ بہٕ چھُسے نہٕ کُنُے زوٚن کینٛہہ، مےٚ چھُ یہِ عیال۔ مےٚ چھُ یہِ بار خانہٕ گوٚب پروردگارا، مے ہوت مت کر تہٕ سلام۔ السلام علیک ایھا النبی، نہ، السلام علینا، اَسہِ پٮ۪ٹھ سلام، وعلی عباد اللہ، بیٚیہِ چانٮ۪ن صالح بندن پٮ۪ٹھ سلام۔ عٲرف دپان، نبیَن دوٚپ اکھ اَسہِ پٮ۪ٹھ سلام۔ کیٛاہ؟ بیٚیہِ چانٮ۪ن صالح۔ اما تہِ کیٛاہ، صالح بندن کیٛازِ رلٲیِن نہٕ پانس سۭتی؟ اَسہِ سۭتۍ رلٲیِن بیٚیہِ تہِ کٕم تام۔ دپان، مےٚ چھُنا واریاہ کمزور، لٔنٛگۍ، لیٚژ، گۄناہ گار۔ صالحن پٮ۪ٹھ سوزی سوزِ سلام، مگر بہٕ رلاوہکھ پانس سۭتۍ تِم موتوار، تِم کمزور، یِمن نہٕ مےٚ ورٲے مٹی کانٛہہ۔ السلام علینا، اَسہِ پٮ۪ٹھ سوز تہٕ رۄبا سلام، بیٚیہِ گٔے چانٮ۪ن صالح بندن ٲسۍتٕے۔ بوزان چھُوا؟ یورٕ کھوٚت احمد، اورٕ ووت۔ گویا اوے دپان، معراجس منٛز چھُ نبی سٕنٛدِ کھسنہٕ کھۄتہٕ وسنُے تھوٚد۔ نتہٕ باسہِ کھسنُے گوٚو تھوٚد۔ مگر یورٕ کھوٚت۔ یہِ تتہِ اوس، تہِ آو ؤٹِتھ۔ تہِ آو، سۄ برکت ہٮ۪تھ آو۔ گویا کھسنس منٛز چھُ صرف کھسنُے، وسنس منٛز چھُ کھسُن تہِ تہٕ۔ اوے چھُ محمد ناو تھوٚد۔ محمد ناو چھُ تھوٚد۔ بیٚیہِ کیٛازِ چھُ تھوٚد؟ احمد چھُ کران بندٕ تعریٖف کس؟ محمدس چھُ خۄدایی کران تعریٖف کس؟ بندس۔ تہٕ خۄداے چھُ وۄنۍ بس آمدم برسرِ مطلب۔ خۄداے چھُ کران وۄنۍ أمِس تعریٖف۔ کٔمِس؟ ژکہِ کٔمِس کران؟ یہِ چھِ یِژھ ہِش کتھا، بلا تشبیہ۔ اگر ژٕ شیٖشہٕ تھایکھ پانس برونٛٹھ کنہِ، ژٕ کُس وٕچھان شیٖشس منٛز؟ سُہ چھُکھا ژٕے آسان؟ اگر ژٕ ژٕے چھُکھ آسان، مگر ژٕ ییٚلہِ یوکُن چھُکھ ژلان، تیٚلہِ کیٛازِ شیٖشہٕ خٲلی گژھان؟ گویا یہِ چھُکھ ژٕے آسان، مگر ژٕ ٲسِتھ چھُکھ نہٕ ژٕ آسان کینٛہہ۔ ژٕ تہِ چھُکھ نہٕ کینٛہہ۔ کیٛازِ؟ تیٚلہِ گوٚژھُکھ ژٕ شیٖشس منٛزٕے بنٛد گژھُن۔ ژٕ تہِ چھُکھ نہٕ، مگر یہِ کیٛاہ سا شیٖشس منٛز آو، ژےٚ نِش چھُنہٕ دوٗر تہِ کینٛہہ۔ دپ چونُے چھُ۔ ژٕ چھُکھ نہٕ کینٛہہ، مگر چونُے چھُ۔ ژٕ چھُکھ نہٕ کینٛہہ، مگر چونُے چھُ۔ ییٚلہِ ژٕ وٕچھان چھُکھ شیٖشہٕ، ژٕ ہسا ژٕ، أسۍ کرو نہٕ تور تشبیٖہ کینٛہہ۔ ییٚلہِ ژٕ چھُکھ وٕچھان شیٖشہٕ، ژٕ چھُکھ وٕچھان بہٕ کوٗتاہ رُت چھُس، گژھان چھُکھ خۄش، کران چھُکھ شیٖشس پٮ۪ٹھ پننہِ شکلہِ تعریٖف، ژٕ تہِ چھُکھ نا پننِس رویس کران۔ ہۄتھ چھِنا تعریٖف، ژےٚ تعریٖف۔ خۄدا صٲب چھُ وٕچھان، دپان، أمِس کُن وٕچھِتھ چھُس پنُن بجر وٕچھان۔ یہِ بجر، یہِ قطرہ میانہِ سمندر۔ أمۍ سُنٛد بجر قطرہ، ییٚلہِ قطرٕ یُتھ چھُ، بہٕ سمندر کیٛاہ آسہٕ؟ خۄدا وٕچھان، دپان، یہِ چھُ عبد، بندٕ۔ کیٛاہ چھُ؟ ییٚلہِ بندٕ یُتھ چھُ، بہٕ معبوٗد کیٛاہ چھُس؟ بہٕ معبوٗد؟ کران چھُ أمِس تعریٖف، اوے چھُ أمِس کُن توجہ کران، ژکہِ کران پننٮ۪ن وصفن کُن توجہ۔ محمدس کُن توجہ کٔرِتھ کران۔ وۄنۍ چھُ سوال، ژٕ تہٕ بہٕ کیٛازِ بنٲیِن؟ سا توٚر فِکرِ، یہِ تہِ توٚر فِکرِ۔ خبر تُہۍ چھِوا واتان مےٚ؟ یہِ تہِ توٚر فِکرِ، محمد عربی کیٛازِ بنووُن؟ کیٛازِ بنووُن؟ تسا ؤنِو۔ پانس تعریٖف کرٕنۍ، پنُن بجر، پنُن تھزر، پننِسٕے پانس ہویدا کرنہٕ خٲطرٕ، یُس گۄڈے نٔنِتھ چھُس، مگر پھِرِ پھِرِ چھُ وٕچھان، خۄش چھُس گژھان۔ پننُے بجر وٕچھُن، کتھ تامتھ ٲیٖنس منٛز، کتھ تامتھ ٲیٖنس منٛز۔ تس خۄدایس یُس شبیٖہو نِش، تشبیٖہو نِش پاک تہٕ منزہ چھُ۔ مگر اتہِ تھنس چھُ مخلوٗقُک بجر وٕچھِتھ پنٕنۍ خٲلقیتُک بجر وٕچھِتھ پننہِ۔ توے چھُ سورُے کائنات خۄدایہِ سٕنٛدۍ نِشان، آیات۔ آیتہٕ چھنہٕ قرآن سٕے یوت کینٛہہ۔ آیتہٕ کیٛاہ چھِ؟ خۄدا چھُ دپان راتھ تہٕ دۄہ تہِ چھِ آیت۔ کیٛاہ؟ پوٚرمُت چھُو نا قرآنس منٛز؟ راتھ تہٕ دۄہ تہِ چھِ۔ اگرے تۄہہِ خۄداے وٕچھُن آسیو، رٲژ تہٕ دۄہ منٛز تہِ ییٖوٕ خۄدایہِ سٕنٛز قۄدرت بوزنہٕ۔ اگر نَے، اگر پیغمبر تہِ واز پٔرِو، تُہۍ بوٗزِو نہٕ توتہِ کِہیٖنۍ۔ اگرے مۄہ تہِ ہیٚچھنایوٕ، إن الله لا يستحيي أن يضرب مثلا ما بعوضة فما فوقها فأما الذين آمنوا فيعلمون أنه الحق من ربهم۔ مۄہہِ سٕنٛز پکھ تامتھ واتنایوٕ خۄدایہِ سٕنٛدِ دانٲیی تام۔ کیٛاہ؟ تُہۍ دپان، یہِ ہسا یہِ علمدارِ مُلکِ کشمیر أکِس جایہِ، نہ، یہِ چھُ دوٚپمُت شاید کٔمۍ تام صوٗفی شٲعرن چھُ دوٚپمُت، دوٚپُن، وٕچھاومَے کُلۍ موٗلَسَے۔ کیٛاہ؟ نرمی کیٛاہ چھسَے؟ کتھ؟ مگر تران سنگہِ کھارسَے۔ کیٛاہ؟ بہٕ محرم چھُس نہٕ تسَے، ییٚمی مس چوونسَے۔ گویا یہِ کُلۍ موٗل تہِ واتنایہِ خۄدایس تامتھ کہِ سُہ کیٛاہ قٲدِر چھُ، یُس نرم چیٖزس سنگلاخہٕ مٔنٛزۍ تاران چھُ۔ وٕچھاومَے ٹھوٗلسَے، تمہِ منٛز تہِ ننی خۄداے۔ مگر اگر نَے بوزنس غرض آسی، وۄنۍ گژھی کنہِ پٔتۍ۔ کتھ چھِ تران فِکرِ؟ لہذا توٚر عزیٖزو، بس مےٚ دِیِو پٔتِم 2-5 منٹ، کرو مولوٗد شریٖف شروٗع۔ گویا فِکرِ توٚر، گۄڈٕ پٔرِو اَکہِ لَٹہِ دروٗد شریٖف۔ اللهم وبارك وسلم عليهم۔ گویا پروردگار عالمینن بنوو امہِ غرضہٕ خٲطرٕ جناب محمد عربی، تاکہ پننِس پانس کرِ تعریف، پننِس تھزرس تہٕ بجرس کرِ تعریف۔ مگر سوال چھُ، ژٕ کیازِ بنوونکھ؟ بہٕ کیازِ بنوونس؟ ساروی کھۄتہٕ بٔڑ 124,000 انبیاء کیازِ بنٲیِکھ؟ اتھ تہِ چھُ وجہ۔ اتھ تہِ چھُ وجہ۔ مےٚ باسان تُہۍ چھِو تنگ گژھان۔ اتھ تہِ چھُ وجہ۔ وجہ کیٛاہ چھُس؟ بہٕ دِمہو تۄہہِ مثال۔ اگر بہٕ نٮ۪بر وُنہِ نیرٕ، یا مثال کے طور پر یہِ غلام نبی صٲب نیرِ نٮ۪بر گرِ، یہِ وٕچھِ پٮ۪نڈو بل پٮ۪ٹھ چھُ ووٚتھمُت سۄنُل، سۄنُل وٕچھِو زٲنِوا؟ یا وَن کۄکُر۔ یہِ چھُ بِہِتھ کُلۍ لنٛجہِ پٮ۪ٹھ۔ یہِ چھُ کران خاندارنہِ تہِ الے، ہتے نٮ۪بر نیر۔ یہِ وٕچھ یتھ پٮ۪ٹھ کیٛاہ چھُ کُلۍ لنٛجہِ پٮ۪ٹھ۔ شُرٮ۪ن تہِ چھُ کڑان آلو، دپان نٮ۪بر نیٖرِو۔ یِم زن دپنَے، اہن، ژےٚ وۄنۍ وُچھُن تہٕ وۄنۍ کیٛاہ چھُ اسہِ وُچھُن؟ ژٕ کیٛازِ چھُکھ توتہِ تِمن آلو کڑان؟ ژٕ چھُکھ دپان، یہِ مےٚ وُچھ، یِم گٔژھۍ یِم تہِ وُچھِنۍ کہِ میانیو نظرو کیٛاہ وُچھ۔ میانیو نظرو۔ جوانن دِمہٕ بہٕ مثال۔ تُہۍ چھِو کانٛہہ، ییٚکیٛاہ چھِ میٖڈیا وٲلۍ ییٚتھٮ۪تھ، تُہۍ چھِو کانٛہہ اصل ویٖڈیو وُچھان، تُہۍ کیٛازِ شِیر کران؟ کیٛازِ؟ تُہۍ چھِو دراصل یژھان وُچھُن کہِ یہِ مےٚ وُچھ، اتھ کۭژاہ اہمیت چھِ۔ بہٕ وُچھٕ ہا بیٚیہِ سٕنٛدیو أچھو تہِ کہِ میٲنِس وُچھنس کۭژاہ اہمیت چھِ۔ ویلیو کوٗتاہ چھُ میٲنِس وُچھنس، توے چھِو تُہۍ شِیر کران۔ خۄدا صٲبن بنوو نبی، دوٚپُن، مےٚ وُچھ۔ کیٛاہ؟ یہِ مےٚ بنوو تہِ، مگر ؤلِو ہو، تُہۍ تہِ وُچھِو۔ کیٛاہ؟ کُن فیکُن، بٔنِو تہٕ بن، جناب آدم، ژٕ تہِ بن۔ کیٛازِ بن؟ وَلہٕ یہِ وُچھ، یہِ بہٕ چھُس وُچھان، وَلہٕ وُچھ۔ بشیر احمدا، ژٕ تہِ بناوَتھ اَکہِ لٹہِ۔ کیٛازِ؟ ژٕ اگر نَے بظٲہِر وُچھہن، مگر وَلہٕ تٔمۍ سُنٛد ذِکِر بوز، تٔمۍ سُنٛد تذکِر بوز، کم از کم دِلچو چشمو وُچھُن۔ قیامت کِس صُبحس تام یِم یِن، ؤلِو وُچھُن۔ کیٛازِ؟ خۄداے چھُ یژھان پنُن وُچھُن شِیر کرُن۔ کیٛاہ؟ پنُن وُچھُن۔ فیاض احمدا، ییٚلہِ ژٕ وُچھہن، خۄداے چھُ چانیو أچھو بیٚیہِ تی وُچھان۔ خۄداے چھُ میانیو أچھو بیٚیہِ تی وُچھان، پننُے وُچھُن ہُرراوان۔ کیٛاہ؟ پننُے وُچھُن ہُرراوان، پھِرِ پھِرِ وُچھان۔ تی دوٚپنس، انک بأعیننا، میانہِ حبیبا، ژٕ چھُے ہمنا نظرن تلٕے۔ جابر سٕنٛز نظر تے وُچھِ، تتہِ تہِ وُچھن ذاتِ پاکہِ۔ بلال حبشی سٕنٛز نظر تے وُچھِ، اتہِ تہِ وُچھن ذاتِ پاکہِ۔ کیٛازِ بینٲیین ہُنٛد صدر چھُ ذاتِ پاکہِ حضرت بصیر، اصل وُچھن وول چھُ سُے۔ بصیر گوٚو اصل وُچھن وول۔ أسۍ چھِ باصر، بٔلۍ وُچھان، مٔنٛزۍ وُچھان۔ سُہ چھُ بصیر، گوٚو پرٛٮ۪تھ وُچھنس پتہٕ چھُ اَگُر تٔمۍ سُنٛد وُچھُن۔ پرٛٮ۪تھ وُچھنس پتہٕ چھُ۔ او گویا کیٛازِ بنووُن تہِ، ؤنِو مےٚ وۄنۍ؟ تاکہِ أمِس کُن کرِ توجہ۔ توجہ کرِ أمِس، تاکہِ أمِس کُن وُچھِ۔ ژٕ تہٕ بہٕ کیٛازِ بنٲیِن؟ توے ووٚنُن وۄنۍ، بٔرۍتو وۄنۍ آیت، وۄنۍ تَریو فِکرِ۔ ان اللہ، خدا، وملائکتہ، بیٚیہِ تٔمۍ سٕنٛدۍ، مےٚ خۄدایَن سوز أمِس پٮ۪ٹھ رحمت، درود، کوٚرُم أمِس کُن توجہ، گوٚوُس متوجہ، خۄدایہِ سُنٛد توجہ أمِس کُن کرنُے گوٚو أمۍ سُنٛد درود پَرُن۔ أمۍ سُنٛد ملکو تُہۍ تہِ پٔرِو۔ کیٛاہ؟ اما ملک کِتھ کٔنۍ پَرن؟ کٕم؟ بوٗزِوا؟ کٕم؟ ملک کِتھ کٔنۍ پرن درود؟ تۄہہِ ترِ تیٚلہِ فِکرِ ملٲیکن ہُنٛد درود پرُن کیٛاہ گوٚو، ییٚلہِ تۄہہِ گۄڈٕ فِکرِ ترِ ملٲیِک گٔے کیٛاہ۔ کیٛاہ؟ ییٚلہِ تۄہہِ گۄڈٕ فِکرِ ترِ ملٲیِک، ملٲیِک، ملٲیِک لفظ چھُ درٛامُت الوکتُن منٛز۔ الوکہ گوٚو پیغام واتناوُن۔ الوکہ گوٚو پیغام۔ کیٛاہ پیغام؟ وحی۔ یہِ جبریل سٕنٛدِ دٔسۍ، مگر سُہ اوس جبریل واتناوان۔ باقٕے ملٲیِک کیٛاہ کران تیٚلہِ؟ کٕم؟ تِم کیٛاہ واتناوان؟ مگر تِم تہِ چھِ ملٲیِکہ، کیٛاہ تام چھِ واتناوان۔ کیٛاہ چھِ واتناوان؟ در حقیٖقت چھُ پروردگارن پرٛٮ۪تھ کُنہِ ڈپارٹمنٹس، کائنات کِس پرٛٮ۪تھ کُنہِ ڈپارٹمنٹس پنٕنۍ شیٚش واتناونہٕ خٲطرٕ پنُن آلۂ کار تھوٚومُت۔ مثلاً، سونٛتھ یی نہٕ توٚت تامَتھ۔ کیٛاہ؟ یوٚت تامَتھ نہٕ سونٛتس پنُن ملٲیِک آسہِ۔ خۄداے ہیٚکہِ ملٲیکو ورٲے تہِ کٲم کٔرِتھ، سُہ ما چھُ محتاج؟ مگر امہِ سۭتۍ چھُ بادشاہ سُنٛد جبروٗت ننان۔ تھزر۔ اتھ ہیٚکیٛاہ کانٛہہ انکار کٔرِتھ کہِ خۄداے کٕہٕنٛدِ دٔسۍ چھُ تدبیٖر کران؟ اہل حدیث ہیٚکیٛاہ انکار کٔرِتھ؟ ہا؟ دیوبند کریا؟ بریلوی کریا؟ شیعہ کریا؟ سنی کریا؟ کتھ؟ خۄداے کمہِ سۭتۍ چھُ کران کٲم؟ پرٛٮ۪تھ کُنہِ محکمس کیٛاہ چھُ؟ زُو کرنس تہٕ عزرائیل۔ یہِ کیٛاہ چھُ؟ روٗد ترٛاونس تہٕ میٖکٲیِل، پوگ واینس تہٕ اسرافیل، وحی اننس تہٕ جبرائیل۔ بیٚیہِ تہِ چھِ کۭتیاہ ملٲیِک۔ بیٚیہِ اگر تُہۍ دلائل الخیرات پٔرِو، تتہِ وٕچھِو تُہۍ کۭتۍ چھِ۔ کلکٲیِل، دردٲیِل، پتہٕ مےٚ چھُنہٕ تتھ، یہِ ہسا یہِ بحثس منٛز وٕنکیٚنس گژھُن، تِم چھا تِم ناو کتہِ أنِکھ، کیٛاہ أنِکھ، ترٛٲوتو۔ نبی پاکو فرموو، فرمووُکھ، ییٚلہِ مول تہٕ موج چھُ جُفتی کران پانہٕ ؤنۍ، پتہٕ چھُ مادے تولیٖد ماجہِ ہٕنٛدِ بچہٕ دانہِ منٛز ہٮ۪نہٕ۔ 40 دۄہن چھُ یہِ رلہٕ مِلہٕ آب آسان۔ کُس؟ مٲلِس تہٕ ماجہِ ہُنٛد۔ 40 دۄہہِ پتہٕ چھُ خوٗنہٕ زاید بنان۔ کتھ؟ کتھ سا؟ آبس۔ 40 دۄہہِ پتہٕ۔ پتہٕ چھُ اتھ خوٗنہٕ زایہِ 40 دۄہہِ پتہٕ ماز لکھڑ بنان۔ یہِ فرموو رسول خدا۔ فرمووُکھ، پتہٕ چھِس بیٚیہِ 40 دۄہ گژھان۔ یہِ چھُ بخٲری منٛز تہِ روایت۔ پتہٕ چھِس بیٚیہِ 40 دۄہ گژھان۔ پتہٕ چھُ خداے اتھ ماز لۄپنِس کُن فرشتہٕ سوزان۔ ژےٚ تہِ پنُن، مےٚ تہِ کیٛاہ تام 600۔ کیٛاہ تام؟ الوٗکا شیٚش واتناوٕنۍ۔ کیٛاہ تامَتھ؟ دَپان أمِس فیاض احمد نِس ملکَس، أمِس محمد یوٗنس نِس ملکَس، سارنٕے۔ دَپان چھُ، گٔژھِو وۄنۍ أمِس ماجہِ ہِنٛزِ یٔڈ کُن۔ اَتہِ لیکھِو أمِس بَچَس کینٛہہ ژور چیٖز۔ کٔژ؟ ژور چیٖز۔ اَکھ لیکھِوس وٲنٛس۔ کیٛاہ لیکھِوس؟ وٲنٛس۔ بیٚیہِ لیکھِوس اجل۔ کیٛاہ لیکھِوس؟ بیٚیہِ لیکھِوس رِزق۔ کیٛاہ؟ بیٚیہِ لیکھِوس سعادت یا شقاوت۔ پننہِ عملہِ یہِ کرِ، خدایس چھُ پتہ۔ سُہ چھُ کلٲمی بحث، بہٕ گژھٕ نہٕ تتھ منٛز کینٛہہ، مےٚ زیٹھِ تیٚلہِ موضوع۔ ژور چیٖز لیکھِو أمِس۔ أمِس تہِ چھُ ملٲیِک۔ حدیثن منٛز چھُ آمُت، اگر کانٛہہ آیت الکرسی پرِ راتھ کیُتھ، بیٚیہِ کینٛہہ مخصوٗص آیہِ، اللہ تعالیٰ چھُ فرشتس شیٚش دِوان، أمِس میٲنِس بندس بیٚہہ راتس شاندس پٮ۪ٹھ ملک، أمِس کر حفاظت۔ گویا پرٛٮ۪تھ ڈپارٹمنٹس چھُ پنُن نفرن چھُ فرشتہٕ۔ ژےٚ لیکھن پنٕنۍ کرامن کاتبین، ییٚمِس غلام حسنس لیکھن پنٕنۍ کرامن کاتبین، یِم شیٚش نِوان تہٕ انان خدایہِ سٕنٛز۔ گویا کانٛہہ تہِ محکم چھُنہٕ پکان کٕمو ورٲے۔ ییٚلہِ ہرُد یی نا، اتھ آسہِ پنُن، سُہ کرِ خدایہِ سٕنٛدِ امرٕ سۭتۍ ہرُد جٲری۔ امر کُس کرِ؟ وٕچھِو، تۄہہِ توٚروٕ نہٕ فِکرِ۔ والنازعات، یِم غرق گژھن تہٕ لمہٕ لمہٕ کٔرِتھ زُو کڑان۔ والناشطات نشطا، یِم نشاط سۭتۍ رٕژرٕ پٲٹھۍ تہِ زُو کڑان۔ والسابحات سبحا، یِم ژھانٛٹھ واین ہوا مٔنٛزۍ تہِ انسانو ہٕنٛدیو وجوٗدو مٔنٛزۍ۔ فالسابقات سبقا، یِم ساروی کھۄتہٕ برونٛٹھ توٚت واتن۔ فالمدبرات، یِم فرشتہٕ گٔے تی، یِم چھِ حُکمِ خۄدایِچ تدبیٖر کران۔ یہِ وَنٮ۪کھ تی چھِ کران تدبیٖر۔ ہو، ہردٕ کیٛاہ؟ نیرٕ، کرٕ تدبیٖر ہردٕچ، ملک چھُ یِوان، ہرُد چھُ جٲری گژھان۔ ہو، سونتہٕ کالہِ کیٛاہ؟ سونٛتھ چھُ یِوان۔ ہو، زمستان کیٛاہ؟ ہو، درود پرن والیو، تُہۍ چھِو وۄنۍ بِہتھٕے، اُمتیَنو پوٚر درود، یہِ نیٖوٕ یِہنٛدِس نبیَس۔ ہو، لیٚدٕر ہٕنٛدیو ملکو، لیٚدٕر ہٕنٛدیو ملکو، اتھ تھٲیوٕ روٲنی جٲری۔ تی ٲسۍ نا دپان موکل، موکل گٔے ملک۔ اتھ تھٲیوٕ روٲنی جٲری۔ سہلاب چھُ کھارُن، ہو کتیو چھُو؟ بٹھیو پیٹھ کھٲلِو۔ ہو، یِمو گٔے وۄنۍ نٲدِم۔ روٗدٕے نا چھُکھ پٮ۪وان، روٗدٕے نا چھُکھ پٮ۪وان۔ وۄنۍ آو مےٚ یِہُنٛد انصاف، بارانِ رحمت گٔژھِنۍ جٲری۔ پرٛٮ۪تھ محکمس چھُ ملک۔ کیٛاہ؟ پرٛٮ۪تھ ڈپارٹمنٹس چھُ ملک، مگر یِمن ملکن چھِ کٲم درود پرُن۔ کیٛاہ؟ ملائکتہ، یِمن کیٛاہ چھِ کٲم؟ ہردُک ملک تہِ کیٛاہ پرِ؟ سونتُک تہِ کیٛاہ پرِ؟ لیٚدٕر ہُنٛد کیٛاہ پرِ؟ دٔچھِنۍ کھووُرۍ کیٛاہ پرِ؟ گویا ملک چھِ تیٚلہِ ملک ییٚلہِ یِم درود پرن۔ اگر نہٕ یِم درود پرن، کیٛازِ خۄدایَن چھِ ملکن ہٕنٛز پہچانٕے ؤنمٕژ درود پرُن۔ ان اللہ و ملائکتہ، ملک کیٛاہ پرن؟ گویا سونٛتھ یی نہٕ توٚت تامَتھ۔ سونٛتھ یوٚتامَتھ نہٕ نبیَس پٮ۪ٹھ درود پران۔ کیٛازِ؟ ملک چھُنہ درودے پران۔ یہِ چھُنہ تیٚلے ملک، ییٚلہِ یہِ، تیٚلے چھُنہ أمِس ملکوٗتٕچ ہٮ۪کتھ، ییٚلہِ یہِ، یہِ ہیٚکہِ نہ تیٚلے سونٛتھ اجرا کٔرِتھ، ییٚلہِ یہِ ملک چھُ۔ ملک چھُنہ تیٚلے، ییٚلہِ درود پرِ۔ تیٚلہِ دیٖہُم نا وننہٕ، ہرُد تہٕ سونٛتھ تہِ ییٖوٕ نہٕ توٚتامَتھ، یوٚتامَتھ نہٕ نبیَس پٮ۪ٹھ درود یی پرنہٕ۔ ہرُد تہٕ سونٛتھ تہِ یی نہٕ، یوٚتامَتھ نہٕ۔ کیٛازِ ملکن ہُنٛد نظام کیٛاہ چھُ پران؟ نہ لیکھِ دۄشوٕنی نیکی، نہ لیکھِ کھوورُے گۄناہ۔ أمِس کیٛاہ چھُ پہچان؟ درود۔ گویا نامۂ اعمال تہِ چھِ یِوان درود پٔرۍ پٔرۍ لیکھنہٕ۔ گویا کائناتٕکۍ ڈپارٹمنٹ چھِ پکان۔ کیٛاہ؟ کائناتٕکۍ ڈپارٹمنٹ چھِ پکان۔ تُہۍ نہ چھِو بوزنٕے۔ نہ حظ، بوزان۔ کائناتٕکۍ ڈپارٹمنٹ چھِ پکان۔ کمہِ کہِ گُلہٕ خٲرٕ؟ درود کہِ گُلہٕ خٲرٕ۔ گویا أتھۍ پٮ۪ٹھ چھُ منحصر، درود پرنس پٮ۪ٹھ۔ تیٚلہِ ما توٚرُے ژےٚ فِکرِ، راتھ تہٕ دۄہ چھِ تیٚلہِ گردش بدلان، ییٚلہِ گۄڈٕنیتھ درود چھُ یِوان پرنہٕ۔ تیٚلہِ ما چھُ آفتاب تیٚلے کھسان، ییٚلہِ، تیٚلہِ ما زوٗن تیٚلے پھۄلان؟ امیُک معنی گوٚو نا، مرکز چھُ محمد رسول اللہ۔ کائنات چہِ گردشہِ رُکن مہی، اگر نَے نبیَس پٮ۪ٹھ درود یی پرنہٕ۔ درود یِیَس تیٚلے پرنہٕ، ییٚلہِ یہِ کائناتُک مرکز چھُ، خۄدایہِ سٕنٛدِ توجہُک تہِ، ملکن ہٕنٛدٮ۪ن ڈپارٹمنٹن ہُنٛد تہِ۔ ہا؟ کائناتٕچ کانٛہہ کٲمٕے، اگر مےٚ کینٛہہ ووٚن، ادلہِ بدل تھوٚد ؤتھِو مےٚ پرٛژھِو۔ کائناتٕچ کانٛہہ کٲمٕے گژھِ نہٕ۔ گویا خۄدا چھُ کائنات پکناونٕے درود سۭتۍ۔ کمہِ سۭتۍ؟ درود سۭتۍ۔ وۄنۍ کِتھ کٲٹھۍ رُکہِ تٔمۍ سُنٛد کار یُس درود پرِ؟ ہا؟ ییٚلہِ سونٛتھ تہٕ ہرُد تہِ درود پٔرۍ پٔرۍ، ییٚلہِ کۄلن ہٕنٛز روٲنی تامَتھ درود پٔرۍ پٔرۍ، گژھ ٹراے کر، ژےٚ وَنے ژےٚ کٔرتھٕے۔ گژھ دِلہٕ پَر درود۔ تہٕ درود کیٛاہ چھُ آسان؟ درود کیٛاہ چھُ آسان؟ بہٕ دَپَے کَتھ، درود چھُنہٕ عربی فارسی تہِ کینٛہہ۔ بہٕ وٕنکٮ۪س ووٚژھ نا وۄنۍ کَتھ بہٕ وَنہٕ، مےٚ چھُ ٹٲٹھِس نِش بوٗزمُت۔ أمۍ دوٚپ مےٚ اَکہِ لَٹہِ، مےٚ ٲس تسبیح تھٲومٕژ۔ دوٚپُن، "ژٕ کیٛاہ آسان یہِ تسبیح پَران؟ یہِ گٔے ریٚکہٕ کٲری۔" دوٚپُس، "تیٚلہِ کیٛاہ؟" دوٚپُن، "بہٕ حظ چھُس درود پَران۔" دوٚپُن، "تھاو پَتھر تہِ بنٛد۔" دوٚپُن، اگر عاشقِ نبی صلی اللہ علیہ وسلم مَژِ نِندرِ ہُشار گژھِ، پتہٕ ژَلٮ۪س کرٛٮ۪کھ نیٖرِتھ، وحی میانہِ رسوٗلِ خۄدایا۔ یہِ وحی کرُن تہِ گوٚو درود۔ دوٚپُن، اگر اوٚش قطرٕ وَسہِ درود پران پران، اَتھ اوٚش قطرس تہِ چھُ درودکُے قۭمتھ۔ درود چھُ یہِ آہ۔ کُنہِ ساتہٕ وَنٮ۪کھ ژٕ، میانہِ رسوٗلِ خۄدایا۔ یہِ ژےٚ ووٚنُتھ نا یہِ میانہِ رسوٗلِ خۄدایا، یہِ وحی تہِ چھُ درودے، مگر اگر خلوص آسہِ، اگر خلوص آسہِ۔ مایکو خٲطرٕ نہٕ، تسبیحو خٲطرٕ، بس ژٕ پَر یہِ خلوص سان، ان اللہ یصلون علی النبی۔ یِم چھِ پرنٕے نبیَس پٮ۪ٹھ درود۔ یا ایھا الذین آمنوا، او با ایمانو، خدا ونان۔ اللہ کۄس؟ یا اے با ایمانو، صلوا علیہ، گٔژھِو تُہۍ تہِ پٔرِو۔ کیٛاہ؟ تُہۍ تہِ؟ ییٚلہِ ایمان وول نبیَس پٮ۪ٹھ درود چھُ پران، ژےٚ چھےٚ یا پتہ یہِ چھُنہٕ درودے یوت پران کینٛہہ؟ مےٚ دوٚپ نا، کائناتٕکۍ پُرزٕ چھِ پکان درود سۭتی۔ کیٛاہ؟ ییٚلہِ ژٕ چھُکھ دپان، خۄدایا، نبیَس پٮ۪ٹھ سوز درود، ژٕ چھُکھ دراصل خۄدایَس دپان، پروردگارا، کائنات تھاوُن سلامت۔ کیٛاہ؟ ہے، درود سۭتی چھُنا کائنات۔ گویا ژٕ چھُکھ کُل جہانس درود پٔرِتھ دعا کران۔ کُل جہان کران ژٕ؟ وسلموا تسلیما۔ بیٚیہِ کرُس تیٖژٕ سلام، یوٗتاہ سلام کرنُک حق چھُے۔ تہٕ سلام کرٕنۍ کیٛاہ گٔے؟ سلام کرٕنۍ گٔے، خۄدایا، وٕچھِو وۄنۍ تَرِوٕ فِکرِ سلام کیٛاہ گٔے۔ ٲخری جملہٕ، وۄنۍ تَرِوٕ فِکرِ سلام کیٛاہ گٔے۔ سلام گٔے، خۄدایا، بہٕ کرٕ ہاے عرض، یہِ حبیٖب میون، یہِ حبیٖب میون، یہِ ٹوٹھ میون، یہِ ٹوٹھ چون، یہِ روٗزِن اَسہِ سلامت، یہِ پوٗشِن اَسہِ۔ کیٛازِ؟ ییٚلہِ یہِ پوشہِ، راتھ دۄہ تہِ پوشہِ۔ ییٚلہِ یہِ پوشہِ، دٔریاوَن ہٕنٛز روٲنی پوشِش۔ أمِس سلام کرٕنۍ گٔے سٲرسٕے کائناتس سلامتی کانچھی گارٕنۍ، سلامتی سٲرسٕے کائناتس۔ یہِ تھاوُن اَسہِ موٗجوٗد، یہِ تھاوُن اَسہِ موٗجوٗد۔ کیٛازِ سلام، اللہم انت السلام، سلام چھُکھ ژٕے۔ کیٛاہ؟ منک السلام۔ ییٚلہِ ژٕ سلام سوزکھ، سۄ چھِ چانے طرفہٕ۔ و الیک یرجع السلام۔ سلام چھُ یِوان تہِ ژےٚ کُن۔ حینا ربنا بالسلام۔ ربا، اَسہِ تہِ تھاو سلامہِ سۭتی زِندٕ۔ وادخلنا، اَسہِ کر سلامہِ ہٕنٛدِس گرس منٛز دٲخِل۔ تبارکت ربنا و تعالیت یا ذا الجلال والاکرام۔ بہر صورت، ییٚلہِ سُہ سلام چھُ، ییٚلہِ سُہ سلامت چھُ، تیٚلے چھُ سورُے کائنات سلامت۔ گویا نبیَس سلام پرٕنۍ گٔے سٲرسٕے کائناتس سلامتی یژھٕنۍ۔ توے ٲسۍ تِم پرٛانہِ دٮ۪دٕ صٲب ونان۔ تِم ٲسۍ نہٕ تِم أزچہِ آنٹی کینٛہہ، پننہِ السلام علیکم، السلام علیکم۔ تِم ٲسۍ نہ سلام تہِ کران، تِم ٲسۍ دپان، "گژھ ژٕ نَوُن، گژھ ژٕ پھۄلُن، میانٮ۪ن سان کُل جہان کٮ۪ن کُلن سان۔" أزچہِ آنٹی نہٕ، بہٕ چھُس تِمے دٮ۪دن ہٕنٛز کتھ کران۔ کُل جہان کٮ۪ن۔ گویا تٔمِس چھِ پتہ، یہِ سلام یۄس چھَنا، یہِ سلام یۄس زن چھِ، یہِ چھَنہٕ صرف خۄد غرضی أکِس دۄن کینٛہہ، یہِ چھُ کُل عالمس سلام۔ مگر یہِ عالم روزِ وۄنۍ تیٚلہِ سلام، ییٚلہِ سلام مدیٖنس چھُ، ییٚلہِ سلامت چھُ محمد۔ خدایا، میون نبی تھاوُن سلامت۔ یوٚت تامتھ یہِ سلامت چھُ، توٚت تام چھُ اُمت سلامت۔ أمِس سلامت تھاوٕنۍ کٲم کٔمۍ سٕنٛز؟ ذاتِ پاکہِ۔ لہذا تُہۍ پٔرۍتو وۄنۍ درود یا مت پٔرۍتو۔ مثال، بہٕ چھُس مثال دپان، تُہۍ پٔرۍتو، خدایس گژھِ نہٕ کِہیٖنۍ اَمہِ سۭتۍ۔ نبیَس تہِ پیٚیہِ نہٕ۔ کیٛازِ پیٚیَس نہٕ فرق؟ تٔمِس کُس پران؟ بیٚیہِ پران سورُے کائناتُک ڈپارٹمنٹ۔ مطلب گوٚو کائناتٕے، تِم تہِ پران۔ تیٚلہِ کیٛازِ وۄنۍ اَسہِ دپان؟ دپان ہتو، یہِ چھِ گٲڑۍ درٛامٕژ۔ کیٛاہ؟ یہِ چھےٚ؟ ژٕ کھس یا مہ کھس، یہِ واتہِ توتہِ۔ اگر اتھ مُقام پٮ۪ٹھ چھُ اسلام آباد گژھُن، ژٕ اگر نَے کھسکھ تہِ، أمِس چھُ توتہِ گژھُن۔ بہتر ہاو چھُے ژٕ ژھُنُس کُنہِ ہیٚرِ ویٚرِ تھپھ۔ کیٛاہ؟ کھگڑِ کھگڑے صحیح، اوَر لوڈسٕے صحیح، ژٕ تہِ واتکھ کُنہِ منزلس۔ کھسکھ تہِ نَے، یہِ نیرِ توتہِ۔ کھسکھ تہِ نَے۔ یہِ گوٚو ان اللہ۔ خدا چھُ پرنٕے پران۔ و ملائکتہ، تِم تہِ چھِ۔ اے با ایمان، تُہۍ تہِ پٔرِو، بیٚیہِ کٔرِہُس سلام تسلیما، تیٖژٕ سلام کٔرۍزِہوس، ییٖژ ہیٚکِو کٔرِتھ تہٕ تیٖژ۔ پروردگار عالمین، ییٚمہِ مجلسہِ ہُنٛد درود، ییٚمہِ مجلسہِ ہُنٛد سلام، أسۍ ما ہٮ۪کو پانہٕ، اَسہِ ما چھُ توژھ؟ اللہم، پروردگارا، چانے طرفہٕ وٲتِن سٲنۍ درود، سانہِ سلام بدربارِ جناب محمد۔ اَمے وۄمیدوٲری پٔرِو اَکہِ لٹہِ درود، تہٕ أسۍ پرو مولود شریف کُنہِ ترجمہٕ تہٕ تشریح ورٲے۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ خدا درود چھُے سوزان پان جبار۔ بیٚیہِ وَن۔ درود چھُے سوزان پان جبار۔ درود چھُے شب روز ملک۔ درودس چھُ رٲضی آسر۔ کیٛازِ؟ محمد مصطفیٰ چھُ پیغمبر۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ بیٚیہِ تھٲیزِ یقیٖن، ییٚلہِ ژٕ یہِ درود پرکھ نا، یہِ چھُ دۄیو طریٖقو واتان۔ کیٛاہ؟ حاکم چھُ پننِس مستدرکس منٛز صحیح الاسناد روایت انان۔ امام حاکم، حضرت عبداللہس نِش چھُ روایت، ان للہ ملائکۃ سیاحین۔ پتہٕ پرو أسۍ بیٛاکھ درود۔ خدایس چھِ کائناتس منٛز سٲر کرن وٲلۍ ملائک۔ کیٛاہ چھِس؟ ییٚلہِ نہٕ بہٕ تھوٚکُس، تُہۍ کیٛازِ چھِو تھکان؟ جواب دِیِو۔ یبلغونی من امتی السلام۔ ییٚلہِ میٲنۍ امتی مےٚ سلام چھِ کران، یِم ملائک چھِ مےٚ تامتھ واتناوان۔ کیٛاہ چھِ؟ واتناوان۔ ییٚلہِ یِم پران، کیٛازِ؟ امہِ موٗجوٗب، کیٛازِ اتھ گژھِ نا قدر آسٕنۍ۔ درودس گژھن سۭتۍ گرٛاکھ آسٕنۍ۔ مگر بیٛاکھ روایتھا تہِ چھِ۔ بیٛاکھ، یہِ چھِ اہلِ بیتن ہٕنٛز روایت۔ اتھ روایت کران امام حسن مجتبیٰ۔ کُس؟ فرماوان، قال جدی رسول اللہ۔ اتھ چھُ کران امام احمد ابن حنبل روایت، بیٚیہِ کران معجم الکبیرس منٛز امام طبرانی روایت۔ ہُمۍ صحابین کیٛاہ ووٚن؟ ییٚلہِ سلام چھِ کران، ملائک چھِ۔ امام حسن کیٛاہ دپان؟ دپان، حیثما کنتم فصلوا علی فإن صلاتکم تبلغنی۔ فرماوان، میٲنۍ جدن رسول خداین ہا فرموو۔ یہِ کُس دپان؟ امام حسین سُنٛد، حضرت علی سُنٛد، فاطمہ زہرا سُنٛد۔ کُس؟ ییٚمِس نبیَن دوٚپ، یہِ چھُ جنتُک سردار۔ کیٛاہ دوٚپُن؟ دوٚپُن، یہِ گوٚو پوٚز، ملک چھِ واتناوان، مگر مےٚ دوٚپ پانہٕ نبیَن۔ مےٚ بوٗز نبی پانہٕ وَنان، فصلوا علی، مےٚ پٮ۪ٹھ ٲسۍزیو درود پران، فإن صلاتکم تبلغنی، تُہُنٛد درود چھُ پانہٕ تہِ مےٚ تامَتھ واتان۔ تُہُنٛد درود چھُ۔ تہِ کیٛاہ معنی گوٚو؟ درودس چھُ سۄ ظرفیت، اتھ پٮ۪ٹھ چھِنہٕ ییٚمہِ دُنیہٕکۍ لاز گژھان ایپلاے۔ عالمِ دل چھُ بدل، تتِکۍ روٗل چھِ بدل۔ ییٚلہِ سۄسراے چھِنا وۄتھان، یہِ چھُ تتہِ تہِ وۄتھان۔ ہوٚتہِ کٔر حرکت، ییٚتہِ لٔج دِلہٕ چن تارن زیٖر۔ تہِ کیٛاہ، بہٕ دارہو تۄہہِ سیوٚد گرٛیٖسۍ پٲٹھۍ فِکرِ۔ ییٚتہِ چھِنا واریاہ پھیرِ وٲلۍ گژھان ونٛدس پھیٖر کرنہِ۔ مےٚ نِش چھِ یِوان، تُہنٛزِ بلایہِ یِوان خۄدا، مےٚ نِش چھِ یِوان ماجہِ تہِ حضرت۔ دپان، ہتہٕ حض، بہٕ کھوٗژٕس از۔ کیٛاہ؟ مےٚ گٔے یہِ پھپھراے ہِش أچھ۔ مازس گٔیم پھپھراے۔ دل چھُم تڑپان۔ مےٚ چھُنا نیٚچوٗ پنجاب گوٚمُت، خٲرٕے گوٚژھُس آسُن۔ کیٛاہ؟ پتہٕ ییٚلہِ دۄیہِ ترٛیٚیہِ دۄہہِ بوزان، خۄدا دِیِن نجات، یا آسان تٔمِس تۄہہِ دود کوٚرمُت۔ چھُنہ سا آسان؟ ہوٚتہِ آسان چٲنِس اولادس کینٛہہ، ییٚتہِ مول موج أمِس سۄسراے لگان۔ أچھ پھوران، أمِس کٔمۍ آسان ووٚنمُت؟ گویا یہِ چھُ کیٛاہ تام بدل کنیکشن۔ یِتھَے کٲٹھۍ ییٚلہِ عاشقس چھَنا پھپھراے وۄتھان دِلس، ییٚلہِ عاشق چھُنا دَپان، "وۄنۍ میانہِ رسوٗلِ خۄدایا"، ییٚلہِ أمِس ییٚتہِ تہِ وۄتھِ نا پیٖرٕ محل تہِ پھپھراے، با خۄدا مدیٖنہٕ کِس تاجدارس، با خۄدا مدیٖنہٕ کٮ۪ن میٚژِ پھلٮ۪ن چھُ سۄسراے وۄتھان۔ کیٛازِ؟ یہِ چھُنہٕ ییٚمہِ آب و گِلُک کنیکشن، یہِ چھُ بدل کُس تامَتھ کنیکشن۔ یہِ کٔر روایت امام حسن مجتبیٰ ہن۔ امہِ وۄمیدوٲری سان پٔرِو اکھ درود بیٚیہِ۔ دوٚپُس، غمزدہ دیو صدا سے میری مدام۔ پانہٕ روزان چھُے رسولِ خدا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اللہ گٔژھِو پروردگار کٔرِنو امہِ درودِ پاک کِس رحمتس وۄمیدوار۔ پروردگارا، امہِ کِس برکتس وۄمیدوار۔ بیٚیہِ چھُو اکھ حق وٕنکیٚنس، اکھ حق، أسۍ پرو وۄنۍ مولود شریف، اکھ حق چھُو وٕنکیٚنس۔ ییٚتہِ تھنس پننہِ خٲطرٕ سلامتی کانٛہہ چھَنہٕ چھُو۔ فلسطیٖن کٮ۪ن، غزہ چٮ۪ن تِمن بیٚنٮ۪ن خٲطرٕ، تِمن مظلوٗم ماجن خٲطرٕ، تِمن معصوٗم یتیٖمن خٲطرٕ، تِہنٛدِ خٲطرٕ کٔرۍتو دُعا۔ پروردگارا، رچھُکھ از چنگہِ ظٲلِم۔ پروردگارا، میانہِ رۄبا، ٲسِن ساتہِ حسن۔ یا اللہ، ظٲلِم کرُن نیست نابوٗد۔ بیٚیہِ یِم مقاومتٕکۍ یِم شہیٖد، شہیٖد اسماعیل ہنیہ، شہیٖد حسن نصراللہ، بیٚیہِ باقٕے راہِ حقٕکۍ تِم شہیٖد، یِم بیت المقدس کہِ دفاع خٲطرٕ شہیٖد سپدے۔ پروردگارا، شہدائے اسلامن کر درجات بلند۔ شہیٖد حسن نصراللہس گٔے حافظ کلام اللہ دختر نیک اختر تہِ شہیٖد۔ پروردگارا، درجات کرو بلند۔ یہِ شہادت چھنہٕ مسلک وٕچھان، یہِ چھنہٕ مکتب وٕچھان، یہِ چھُ در راہِ حضرت۔ پروردگارا، شہیٖدن کر درجات۔ پروردگارا، شہیٖدن کر درجات۔ پروردگارا، ییٚتہِ ییٚتہِ مُسلمان کمزور، رۄبا، تتہِ تتہِ کرُکھ قدمن مدد، تتہِ تتہِ کرُکھ نصرت۔ وصلى الله تعالى على خير خلقه.